ناظریٖن، بہٕ چھُس تُہُنٛد میزبان محمد دلاور۔ ناظریٖن، راتھ واتنٲے اَسہِ تۄہہِ تام سٹوری اکھ، یَتھ منٛز مہراز صٲبُن یہِ اوس وَنُن کہِ یُس زَن بابتھٕر چھُ یِہُنٛد، فیاض صٲب، ریاض صٲب، تو ریاض صٲبَن حظ کوٚرُس بہٕ گَرِ۔ تو یہِ چھُ مہراز صٲبُن اوس یہِ وَنُن کہِ یہِ ہسا چھُ مےٚ آز برونٛٹھ 10 ؤری یا 12 ؤری منٛگتہٕ روٚٹمُت۔ منٛگتہٕ رَٹنہٕ پَتہٕ کوٚڑُس بہٕ اوترٕ اَمہِ 20 دۄہ برونٛٹھ، 10 دۄہ برونٛٹھ کوٚڑُس بہٕ اَمی گَرِ حظ، یعنی کہِ بابتھٕرَن۔ اَتھ بارَس منٛز اَسہِ زوٚن مُنٲسِب کہِ أسۍ واتناوو اَنَدر سایڈ سٹوری تہِ تۄہہِ تام۔ اَتھ بارَس منٛز کیٛاہ چھُ ریاض صٲبُن وَنُن، تو سُہ کَرو أسۍ زاننٕچ کوٗشِش۔ السلام علیکم۔ وعلیکم السلام۔ ریاض صٲب، یہِ مہراز صٲبُن چھُ یہِ وَنُن کہِ أمِس حظ کوٚڑُس بہٕ گَرِ، حتیٰ کہِ یہِ چھُ مےٚ منٛگتہٕ حظ روٚٹمُت۔ تہٕ أمۍ حظ کوٚڑُس بٕے گَرِ۔ تہٕ اَمیُک وجوٗہات کیٛاہ چھِ؟ بہٕ وَنو تۄہہِ گۄڈٕ پٮ۪ٹھٕ کہِ یِتھ پٲٹھۍ راتھ معراج دِنَن تۄہہِ سٹوری ؤنِوٕ، گۄڈٕ پٮ۪ٹھٕ کیٛاہ کیٛاہ کوٚر، تِتھَے پٲٹھۍ وَنہٕ بہٕ تہِ گۄڈٕ پٮ۪ٹھٕ۔ بِلکُل، گۄڈٕ پٮ۪ٹھٕ ؤنِو تُہۍ۔ یہِ چھُ واریاہ پرٛٲنۍ، 2010ٕچ سٹوری چھِ یہِ، 2010 پٮ۪ٹھ چھُ مےٚ وَنُن۔ ٹھیٖک۔ 2010س منٛز اوسُس بہٕ، مےٚ ٲس نانۍ، بیٚیہِ اوس مےٚ یہِ بٕڈبَب، بیٚیہِ اوس مےٚ یہِ پیٚتٕر۔ ٹھیٖک۔ 2010س منٛز اوسُس بہٕ پانہٕ کٲم اوسُس بہٕ کران، بہٕ اوسُس پنٛنِس مٲلِس ماجہِ سۭتۍ تَمہِ ساتہٕ۔ یِمن اوس نہٕ تَمہِ ساتہٕ دِنَس کرنَس کٕہٕنۍ، نانۍ ٲس بٮ۪مار۔ پَتہٕ ییٚلہِ سۄ گُزرے، یِمو روٚٹُس بہٕ منٛگتہٕ۔ ٹھیٖک۔ کِتھ پٲٹھۍ منٛگتہٕ؟ کیٛازِ کہِ اَسہِ واتہِ، اَسہِ کَرِ خدمت، مےٚ اوس آسان خانٛدر کرنُے۔ اَسہِ کَرِ تۄہہِ کیٛاہ خدمت۔ ایج ٲسوٕ تَمہِ ساتہٕ؟ تَمہِ ساتہٕ اوسُس بہٕ 19 وُہُر۔ اچھا، 19 وُہُر۔ 19 اوسُس بہٕ تَمہِ ساتہٕ، کہِ یہِ کَرِ ژےٚ خدمت، أسۍ دِمو ژےٚ پَنٕنۍ پراپرٹی لیکھِتھ۔ یہِ اَسہِ آسہِ، یہِ اَسہِ پراپرٹی، أسۍ دِمو ژےٚ لیکھِتھ۔ ٹھیٖک۔ ٹھیٖک چھُ۔ کَرو کٲم، تَتھ منٛز چھِ وٕنہِ تہِ تِم ترٛےٚ نفر وٕنہِ تہِ زِندَے، تِم چھِ موٗجوٗد، تِم چھِ زِندَے۔ یِم تَمہِ ساتہٕ سۭتۍ ٲسۍ کورٹَس منٛز۔ تصدیٖقی جج تَمہِ ساتہٕ گوٚمُت، تَمہِ ساتہٕ اوس اَسہِ لال چوک کورٹ، سۄ پرٛون کورٹ لال چوک اوس۔ تصدیٖقی جج تَتھ گوٚمُت، منقول و غٲر منقول دِمو أمِس لیکھِتھ، یہِ کَرِ اَسہِ خدمت۔ ٹھیٖک۔ پَتہٕ چھُ مےٚ تَمہِ پَتہٕ کَران خانٛدر۔ پَنُن نیٚچوٗ ٲسِتھ کیٛازِ دِیوٕ تۄہہِ یہِ لیکھِتھ حظ؟ یہِ تۄہہِ تھوڑا سَمجھ۔ کیٛازِ أمِس چھُ پَنُن نیٚچوٗ مہراز صٲب، کیمرا مینَس کَرو، مہراز صٲب چھِ ییٚتہِ حظ، یِم چھِ أمِس حظ والد صٲب، تہٕ یِم گٔے أمِس حظ فرزند، مہراز صٲب۔ أمِس چھِ تھوڑا بہت حظ زنٛگہِ تکلیٖفٕے۔ تو وَنُن چھُ میون یہِ ریاض صٲب کہِ پَنُن نیٚچوٗ ٲسِتھ کیٛازِ دِیوٕ تۄہہِ یہِ منٛگتہٕ حظ، یہِ پراپرٹی أہٕنٛز لیکھِتھ؟ تَتھ تہِ وَنو نا بہٕ تۄہہِ کیٛازِ۔ یہِ چھُ نوتوان، یہِ ہیٚکہِ نہٕ زیٖنِتھ ویٖنِتھ کِہیٖنۍ۔ بَس یہِ، مطلب، تِتھَے پٲٹھۍ، یہِ ہیٚکہِ نہٕ زیٖنِتھ ویٖنِتھ کِہیٖنۍ نہٕ۔ مگر یوٗت کال سٲنۍ جانکٲری چھِ، ریاض صٲب، مہراز صٲب، تُہۍ کیٛاہ چھِو کران؟ پانہٕ کٲم کیٛاہ چھِو تُہۍ کران؟ تُہۍ چھِو سٕژ کٲم کران۔ تۄہہِ کوٗتاہ کال ووتوٕ سٕژ کٲم کران؟ 5-10 ؤری۔ تقریٖباً کوٗتاہ ٲسِو تُہۍ رٮ۪تَس زینان؟ کیٛاہ سا رۄپیَس 400-300 گٔے۔ گوٚو، پَنُن پان ہیٚکِو تُہۍ اَصٕل پٲٹھۍ، چھِو تُہۍ ہٮ۪کان رۄپیَس 4-5 ساس چھِو زینان تُہۍ اَصٕل پٲٹھۍ حظ۔ ریاض صٲب، أمۍ سُنٛد چھُ یہِ، یہِ چھُ وٕنکٮ۪ن تہِ چھُ یہِ زینان پننہِ اَتھٕ حظ۔ نہ، اَتھ تہِ وَنو بہٕ جواب تۄہہِ۔ کَتہِ چھُ زینان وٕنکٮ۪س؟ یہِ کوٚڑ مےٚ اوترٕ، سُہ روزِ ڈیرَس کِراے، أمۍ لٲج اَتہِ پٮ۪ٹھ مِشیٖن چلاوٕنۍ۔ أمِس چھُ مول تُرپِتھ چھُ أہٕنٛدِس مٲلِس، یہِ چھےٚ بِہِتھ آسان، یہِ اوس نَژان آسان کِنہٕ یہِ اوسا گَرِ آسان، یہِ اوسا کٲم کَران کِنہٕ یہِ اوس نَژان آسان؟ یہِ کوسچن پرٛژھِو تُہۍ أہٕنٛدِس مٲلِس۔ یہِ چھا صحیح کِنہٕ نہ؟ یہِ کَتہِ اوس آسان؟ ہفتَس منٛز اوس یہِ دۄن رٲژَن اوٗرۍ آسان، گَرِ اوس نہٕ آسان دۄن رٲژَن کِہیٖنۍ۔ ژٕ کَتہِ اوسُکھ آسان؟ یہِ زینُن لوٚگ أمۍ راتہٕ پٮ۪ٹھ، ہُتہِ اوس مےٚ أمِس، مےٚ کوٚڑ نا ڈیرٕ ییٚتہِ، أمِس ژٕ بیٚہہ کُنہِ جایہِ کِراے، أمۍ تِژھٕے کٔر حالت کٔر گَرَس منٛز مےٚ۔ أمِس ژٕ بیٚہہ کُنہِ جایہِ کِراے، کِراے دِمَے بہٕ۔ أمۍ أنۍ زِٹھۍ پانٛژھ شےٚ، تِمو تہِ کوٚرُس یہِ، تِمو سچٲیی حقیٖقت بوٗز، تِمو تہِ کوٚرُس یِہوٚے پٲٹھۍ، دوٚپہَس، نہ، ژٕ چھَکھ نہٕ ییٚتہِ گَرَس منٛز کِہیٖنۍ نہٕ۔ ژٕ اوس کُنہِ جایہِ کِراے، یہِ دِیی ژےٚ خرچہِ تہِ کِراے تہِ۔ تُہۍ پرٛژھِو أہٕنٛدِس مٲلِس یہِ سوال، ژےٚ یہِ اوسا کٲم کَران، کیٛاہ اوس کَران؟ ٹھیٖک، ٹھیٖک۔ نہ، تُہۍ ؤنِو گۄڈٕ، تُہۍ ؤنِو گۄڈٕ۔ یہِ اوس کٲم وٲم اوس نہٕ کَران یہِ کِہیٖنۍ، یہِ اوس نَژان آسان۔ سکوٗٹی صُبحٲے سیلف، شامَس یِوان تورٕ۔ دراصل أمۍ سُنٛد وَنُن چھُ یہِ کہِ یہِ اوس نہٕ کٲم وٲم کَران کِہیٖنۍ، یہِ اوس نَژٲنی یوت۔ بہٕ اوسُس نہٕ کٲم یہِ وَنان۔ بہٕ اوسُس ییٚتی کَران۔ مٲلِس أہٕنٛدِس پرٛژھِو یہِ سوال، پرٛژھِو مٲلِس أہٕنٛدِس۔ سُہ مانہِ گَرِ مٔزوٗرۍ۔ عادل صٲب، لایوَس چھا یِوان آواز ٹھیٖک؟ منٛزٕ منٛزٕ اوس مےٚ سُہ کٲم دِوان، پَتہٕ گٔے کٲم تہِ گژھان ییٚتہِ۔ پَتہٕ اوس سُہ ییٚتہِ کَران پَرٕ تہِ کٲم۔ بیٚیہِ ہمیشہِ چھُس کَران تٔمۍ سٕے نِش۔ بِلال احمدٕے کٲم کَران۔ گوٚو کٲم چھُو تُہۍ کَران۔ بہٕ چھُس وَنان، تُہۍ پرٛژھِو أہٕنٛدِس مٲلِس یہِ سوال۔ میون مطلب باسیو یہِ اَپُز۔ تۄہہِ نِش اوسوٕ زانُن حظ، یہِ چھُو تۄہہِ فرزند تی حظ؟ أمِس کوٗتاہ کال ووت کٲم حظ کَران؟ یِہوٚے مٔنٛزۍ مٔنٛزی اوس کَران، اَپٲری اوس کَران، اوس بۄن وَسان۔ ہے، کَتہِ اوسُکھ پھلٲنۍ جایہِ، کَتہِ اوسُکھ پھلٲنۍ جایہِ، کٲم نہٕ کِہیٖنۍ۔ پَنُن نیٚچوٗ ٲسِتھ کیٛازِ اوٚنوُن تۄہہِ منٛگتہٕ بابتھٕر حظ؟ یا اَوَے ییٚلہِ مےٚ یہِ پَران پیوس بہٕ، بہٕ پیوس پَران، أتی پیوس، کٲنٛسہِ پرٛژھُم نہٕ، پَتہٕ گوس بہٕ مجبوٗر اَننہٕ خٲطرٕ یہِ۔ منٛگتہٕ۔ منٛگتہٕ۔ مگر پننِس نیٚچوِ سُنٛد حق تہِ چھُ آسان حظ پراپرٹی ہُنٛد۔ یہِ اوس نا تۄہہِ پَے کہِ مےٚ چھُ پَنُن نیٚچوٗ، یہِ کیٛاہ کَرِ صُبحن؟ اگر بہٕ ہُہ منٛگتہٕ اَنَن، ییٚمِس خٲطرٕ کیٛاہ تھایو تۄہہِ؟ کٔمِس، تٔمۍ سٕے یا؟ آ، أمِس خٲطرٕ کیٛاہ تھایو تۄہہِ؟ أہٕنٛدِ خٲطرٕ تھایو نہٕ مےٚ کِہیٖنۍ، کیٛازِ ییٚلہِ أتھۍ تٔتھۍ لایق تٔمۍ کوٚر۔ کیٛاہ کوٚرُن؟ تَلہٕ حظ مےٚ وَن کیٛاہ کوٚرُن؟ أسۍ چھِ یِہوٚے وَسان تہٕ کھَسان، وَسان تہٕ کھَسان، کَتہِ اوس سُہ فَلٲنۍ جایہِ، کَتہِ تہٕ کِہیٖنۍ نہٕ، کٲم پٲم نہٕ کِہیٖنۍ۔ اَدٕ سُہ چھُ وٕنکیٚس ہر کانٛہہ اولاد کران حظ، دربٕدٔری تہِ ہر کانٛہہ اولاد کران۔ تَمیُک مطلب ما گوٚو یہِ کینٛہہ کہِ مول کَرِ نیٚچوِس بے دخل پننہِ پراپرٹی نِش؟ اگر یہِ وَسان اوس، بہٕ اوسُس دَپان، ہے، بہٕ رَٹہٕ برٛونٛہہ۔ دَپان اوس ہے، نہ، بہٕ کَرٕ نہٕ کینٛہہ، بہٕ کَرٕ نہٕ کٲم کینٛہہ۔ اَدٕ پَتہٕ کَرہو نا تۄہہِ تَمے بے دخل، کٲم کٔرنٲیِم کِہیٖنۍ، تَمے دِژوا تۄہہِ أہٕنٛز پراپرٹی بابتھٕرَس؟ آ، مےٚ دِژ تٔمۍ سٕے۔ مگر یہِ چھُ شریعتن تہِ گۄناہ، کیٛازِ پننِس نیٚچوِ سُنٛد چھُ حق آسان۔ نہ، گۄناہے چھُ، مگر اکھ چیٖز، ییٚلہِ تہٕ أتھۍ لایق أمۍ کوٚر، تَتہِ ہے وَلہٕ کر کٲم، ہُہ کر، یہِ کر، کرٲنی اوس نہٕ۔ پَتہٕ گوٚو بہٕ مجبوٗر، پَتہٕ گوٚو بہٕ مجبوٗر۔ وۄنۍ کم از کم اُہُنٛد تہِ اوس سونٛچُن، ییٚلہِ نوتوان چھِ، یہِ کیٛاہ کَرِ پَتہٕ، یہِ کِتھ کٔنۍ گُزارِ پَنٕنۍ زِندگی، کم از کم اوس اُہُنٛد تہِ سونٛچُن۔ سونٛچُنٕے اوس، مگر اکھ چیٖز، ییٚلہِ تٔتھۍ لایق کوٚر تہٕ تُہۍ چھِو مانان یہِ تہٕ تۄہہِ اوسوٕ اُہُنٛد سونٛچُن حظ؟ نہ، مےٚ اوس سونٛچُن۔ یہِ چھُ نوتوان وٕنکیٚس، یَپٲرۍ چھُس نہٕ نِکاح تہِ گوٚمُت کِہیٖنۍ، یہِ کیٛاہ کَرِ، یہِ کِتھ کٔنۍ گُزارِ پَنٕنۍ زِندگی؟ تاوَن چھُ۔ تۄہہِ چھُوا کاغذی أمِس دیُتمُت لیکھِتھ ہُمِس بابتھٕرَس پراپرٹی ہُنٛد؟ نہ، لیکھِتھ چھُنہٕ دیُتمُت، دیُتُے، لیکھِتھ دیُتُے، مگر اَتھ چھُ پَتہٕ پَتہٕ ہے یہِ اَنُن یوٗرۍ۔ اَنُن چھُ پَتہٕ۔ گوٚو پٹھوٲرۍ ووٚن نہ، سُہ ہٮ۪کہٕ نہٕ یِتھ کٔنۍ دِتھ لیکھِتھ، بنٲیِتھ کاکُد کینٛہہ۔ نہ، نہ، کینٛہہ۔ یعنی کہِ پراپرٹی چھَنہٕ وُنہِ ہُمۍ سٕنٛز ناو گٔمٕژ کینٛہہ۔ نہ۔ موٗجوٗد تہِ نہٕ کِہیٖنۍ چھُنہٕ تہٕ سُہ کیٛاہ پراپرٹی گٔے؟ ییٚلہِ موٗجوٗدٕے چھُ کینٛہہ۔ یِمن چھُ وَنُن کہِ پراپرٹی چھِنہٕ وۄنۍ کٲنٛسہِ ہِنٛدِ ناوٕ حظ، سُہ چھُ وۄنۍ تۄہہِ أمۍ سٕنٛدی فادر سٕنٛدی ناوٕ حظ۔ تُہۍ ٲسِو وَنان، یہِ وَنان کہِ غٲر منقول، منقول۔ تٔتھۍ منٛز چھُ وَنان بہٕ تۄہہِ، أمۍ دیُت مےٚ تَمہِ ساتہٕ لیکھِتھ منقول و غٲر منقول۔ یہِ مےٚ چھُ تہِ۔ پَتہٕ ییٚلہِ مےٚ خانٛدر کوٚر، تَمہِ پَتہٕ چھِ زٕ مگر پٹھوٲرۍ ما چھِ تِم تُہۍ بوٗزِو، تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ منقول و غٲر منقول۔ سُہ مۄکلیو، مطلب، سُہ تھٲیِو یہِ، تُہۍ بوٗزِو مےٚ کیٛاہ ووٚن۔ اَمہِ پَتہٕ چھِ یہِ کٲم کران، 2016 خانٛدر کٔرِتھ چھِ مےٚ 2 ؤری گژھان۔ أسۍ چھِ آسان یِمَے خانٛدارنہِ کٕنان مہرٕ جاداد، چھُس بہٕ کٕنان، اَنان چھُس بہٕ گٲڑۍ۔ آواز کم آ رہی ہے۔ آواز چھُس بہٕ اَنان، چھُس بہٕ گٲڑۍ۔ مۄخصر گٔے کٲم، گٔے تَمہِ پَتہٕ چھِ یِم تُلان یِتھَے پٲٹھۍ پانہٕ، یِتھَے پٲٹھۍ۔ آز چھِنہ یہِ پُزِشَن، یِتھَے پٲٹھۍ گٔے تَمہِ دۄہ تہِ یہِ پُزِشَن۔ تَمہِ دۄہ تہِ گٔے یِہوٚے پُزِشَن۔ ٹھیٖک۔ تَمہِ پَتہٕ گٔے کٲم، أمۍ کٔر مےٚ کٲم۔ ؤنِو، ؤنِو تُہۍ۔ اَمہِ پَتہٕ گٔے کٲم، أمۍ دوٚپ خانٛدر وانٛدر کوٚر، تَمہِ پَتہٕ کیٛاہ چھِ وَنان، اوس یِتھَے پٲٹھۍ، آز چھُنہ پنٛگہٕ یِتھَے پٲٹھۍ تُلان، تَمہِ ساتہٕ تُلُن پٲٹھۍ پنٛگہٕ۔ ٹھیٖک۔ أمۍ کٔر کٲم، یِمو زِٹھیو تَمہِ ساتہٕ دیُتمُت اوس نا مےٚ لیکھِتھ منقول و غٲر منقول۔ ٹھیٖک۔ آ، یِمو کٔر کٲم، یِم گٔے تَمہِ ساتہٕ تِمَے زِٹھۍ ہٮ۪تھ، اوٚنُکھ، پھُٹرووُکھ سُہ کاکُد۔ ٹھیٖک۔ منقول و غٲر منقول۔ پھُٹرووُکھ سُہ کاکُد۔ یُس بہٕ یِمو یَتھ تہِ اوسُس بہٕ روٚٹمُت، مۄکلیو سُہ تٔتی۔ حظ مۄکلیو تٔتی کِنہٕ نہ؟ یُس کاکُد یِمو مےٚ لیکھِتھ اوس دیُتمُت، یَتھ پٮ۪ٹھ بہٕ منٛگتہٕ اوسُس روٚٹمُت، سُہ پھُٹروو یِمو واپس۔ پھُٹرووُکھ واپس۔ پھُٹرووُکھ واپس سُہ کاکدُے۔ مۄکلیو نہ، وۄنۍ کُس منٛگتہٕ چھُس بہٕ یِوان؟ کِہیٖنۍ نہٕ۔ درٛاے أسۍ تَتہِ تھَسن وٲتۍ یور۔ تیٚلہِ چھِ واریاہ زیٖٹھ کہانی۔ ییٚلہِ بہٕ وَنہٕ نا، تہٕ اَتھ لَگہِ واریاہ، اَتھ لَگہِ تیٚلہِ دۄہ وَننَس تیٚلہِ۔ گٲڑۍ تہِ پَتہٕ، ییٚلہِ پَتہٕ مےٚ یِمو پنٛگہٕ تُل نا تَتھ منٛز، ییٚلہِ پَتہٕ مےٚ یِمو واپَس پَتہٕ کٔر پَتہٕ یِم مےٚ واپَس سوٗزۍ۔ یِمو کٔر مےٚ گٲڑۍ 8 رٮ۪تَن ٲس گٲڑۍ بنٛد۔ 8 رٮ۪تَن ٲس گٲڑۍ گُہِس منٛز بنٛد۔ تَمہِ ساتہٕ ٲسۍ یِمَن پالہٕ مولٕکۍ ساتَس سۭتۍ، تِم ٲسۍ دَپان، "نظر ہیٚکِو ریاض پالُن چھُ یِمَن پراپرٹی کھیٚمٕژ اندازَن سٲرٕے۔" پَتہٕ گوٚو تَتھ تھانہٕ منٛز فٲصلہٕ، 380,000 کھٲرِکھ، مےٚ دوٚپ، "ژےٚ چھِ یِمَن کُن 380,000 دِنۍ۔" چھُس بہٕ، گٲڑۍ تھٲوٕکھ نا بنٛد، 8 رٮ۪تَن ٲس گٲڑۍ بنٛد۔ 8 رٮ۪تَن ٲس گٲڑۍ بنٛد، پرٛایویٹ فاینانس اوس گاڑِ 2.5 لَچھ رۄپیہِ۔ لاسٹَس پَتہٕ تٔتھۍ پٮ۪ٹھ 2021 منٛز نِیَکھ پَتہٕ گٲڑی کٔمۍ فاینانسَرَن۔ ییٚلہِ نہٕ نَکھَے ووٚتھ، ییٚلہِ نہٕ پرٛایویٹ فاینانس 8 رٮ۪تَن گٲڑۍ بنٛد آسُن، پَتَے گوٚو 2016 بُرہان قٕصہٕ اوس، ہرتال گوٚو نا بنٛد۔ ییٚلہِ پَتہٕ نَکھَے ووٚتھ نہٕ مےٚ، لاسٹَس نی سۄ فاینانسَرَن گٲڑی۔ 50 نفر اَنَکھ بہٕ تَتھ گواہ، نِیَکھ سۄ فاینانسَرَن گٲڑۍ تَمہِ ساتہٕ کِنہٕ کِہیٖنۍ نہٕ۔ سُہ کٔمۍ کوٚر مےٚ؟ راتھ کوٚروٕ تۄہہِ مےٚ آف کیمرا سوال، ییٚلہِ تُہۍ وَنان، ییٚلہِ تۄہہِ مےٚ ووٚنوٕ کہِ اَکھ رٔٹِو تُہۍ یِمو منٛگتہٕ تہٕ بیٚیہِ چھُوا تُہۍ یِہٕنٛز یہِ پراپرٹی کھٮ۪وان۔ تۄہہِ ووٚنوٕ یِمو رٔٹِس نہٕ بہٕ منٛگتہٕ کینٛہہ، یِمے چھِ مےٚ منٛگتہٕ۔ یِمے چھِ مےٚ منٛگتہٕ۔ آ، وٕچھ کِتھ پٲٹھۍ۔ ییٚلہِ سُہ کَتھ بلبوٗتَس پٮ۪ٹھ؟ وٕچھِو، تُہۍ وٕچھِو۔ 19 وُہُر تُہۍ وٕچھِو، تُہۍ وٕچھِو۔ تُہۍ کیٛاہ ٲسِو تَمہِ ساتہٕ زینان؟ تُہۍ کیٛاہ ٲسِو بہٕ اوسُس تَمہِ ساتہٕ تہِ کٲم کران۔ بہٕ اوسُس تَمہِ ساتہٕ، بہٕ اوسُس زینان رۄپیَس 7-8 ساس، اوسُس تَمہِ ساتہٕ تہِ کٲم کران۔ ٹھیٖک۔ تَمہِ ساتہٕ تہِ اوسُس بہٕ کٲم کران۔ شمس دیٖن چھُ، شمس دیٖن پیٖر چھُ وٕنکیٚس، سُہ چھُ زِندَے وٕنکیٚس۔ بہٕ اوسُس تٔمِس بلاک فیکٹری منٛز کٲم کران، تَمہِ ساتہٕ اوسُس بہٕ 6,000، 7,000 رۄپیہِ زینان۔ یِم ٲسۍ نہٕ تَمہِ ساتہٕ تہِ زینان کِہیٖنۍ نہٕ۔ وٕنکیٚس تہِ چھِنہٕ یِم زینان کِہیٖنۍ، نہ ٲسۍ تَمہِ ساتہٕ تِم زینان۔ ریاض صٲب، تۄہہِ نِش آسو زانُن، وٕچھِو حظ، مسلہٕ چھُ وٕنکیٚن۔ ہے، تُہۍ بوٗزِو سٲری کہانی۔ نہ، نہ، اَسہِ چھِ، تُہۍ بوٗزِو وۄنۍ سٲری کہانی، تُہۍ چھِو وَنان منٛگتہٕ۔ تَمہِ پَتہٕ ییٚلہِ تِم درٛاے اَسہِ نِش، یِمو کوٚر مےٚ یوٗتاہ نۄقصان کوٚر، أسۍ تہِ تَتہِ تھَس، اَسہِ اوس تَتھ مکانَس یِوان 45 لَچھ رۄپیہِ، یُس تَتٮ۪ن بۄنہٕ کَنہِ اوس بَسان۔ اَسہِ کیٛازِ کُن سُہ 15 لَچھَن؟ اَتھ چھُنہ وجہ، یہِ کیٛازِ گوٚو 15 لَچھَن؟ سُہ دیُت نہٕ یِمو مٲلۍ پٔترو کٲنٛسہِ کٕننہٕ تَتہِ تھَس کِہیٖنۍ نہٕ۔ پَتہٕ کُن سُہ اَسہِ کھۄٹٮ۪ن پونٛسَن 15 لَچھَن، ہیوٚت مےٚ میٛانہِ ماجہِ مٲلۍ ماجہِ ییٚتھَس 1.5 کنال زٔمیٖن، بیٚیہِ اوس اَسہِ ژاپرُن کینٛہہ زٔمیٖن، ہیوٚت پَتہٕ ییٚتھَس اَسہِ زٔمیٖن۔ وٕنکیٚس چھُ مےٚ مٲلِس ماجہِ، مےٚ چھُ مٲلِس ماجہِ ہُنٛد ییٚتہِ تھَس۔ یِم درٛاے نا مےٚ نِش تَتٮ۪ن، یِم کَمہِ أنۍ بیٚیہِ واپَس مےٚ نِش؟ اگر یِم مےٚ نِش درٛایہِ، پونٛسہٕ تہِ مےٚ کھٔتۍ تھانہٕ والٮ۪و 380,000 رۄپیہِ۔ مگر یۄس سۄ پراپرٹی تَمہِ ساتہٕ اَتہِ قۭمَتھ گوٚو، تَمہِ ساتہٕ ٲس نا سۄ پراپرٹی یِہِنٛزٕے۔ کۄس پراپرٹی؟ یُس تۄہہِ مکان تَتٮ۪ن کُنوُ۔ کُس مکان کُن؟ یُس تُہۍ وَنان چھِو کہِ ییٚتٮ۪ن حظ، ییٚتٮ۪ن تُہۍ گۄڈٕ ٲسِو۔ سُہ اوس نا میٲنِس، یہِ اوس نا حِصہٕ یِمو کوٚرمُت۔ یِمو اوس ہُمِس تہِ، ہُمِس پیٚترَس، میٲنِس پیٚترَس بیٚیِس تہِ دیُتمُت پانٛژھ مرلہٕ کمرٕ زٕ، ییٚمِس تہِ پانٛژھ مرلہٕ کمرٕ زٕ، بیٚیہِ مےٚ میون مول، تٔمِس تہِ پانٛژھ مرلہٕ کمرٕ زٕ۔ یۄس تۄہہِ، ییٚمہِ سٕنٛز پراپرٹی چھِ، سۄ کَتہِ چھِ وٕنکیٚس؟ أمۍ سٕنٛز کۄس، تُہۍ ؤنِو أمِس کۄس پراپرٹی چھے ژےٚ؟ نہ، تۄہہِ آسہِ نہ پَے کَتہِ۔ کِہیٖنۍ نہ سا، کیٛاہ سُہ اوس یِمو برونٛٹھٕے کھیوٚمُت مۄکلومُت۔ مہراج صٲب، تۄہہِ نِش یَژھو زانُن حظ، یَتھ پراپرٹی ژٕ وٕنکیٚس دعویٰ چھُکھ کران کہِ یۄس نہٕ مےٚ مٲلۍ چھِ تھٲومٕژ حظ کِہیٖنۍ۔ اورٕ مٲلۍ پراپرٹی تَتٮ۪تھ کٕنۍ، سۄ ٲس ییٚمۍ سٕنٛز۔ ٹھیٖک۔ ییٚتٮ۪تھ بنووُکھ، ییٚتٮ۪تھ ہیوٚتُن۔ اچھا، ییٚتٮ۪ن ہیوٚتُکھ۔ آ، سۄ تَتٮ۪ن کُنوُ۔ آ، تَمہِ ساتہٕ کوٗتاہ گوٚو تَتھ قۭمَتھ؟ ییٚمۍ تُل تہٕ دِتُن ہُمِس نیٚچوِس لیکھِتھ ییٚتٮ۪تھ۔ ژےٚ تَری یِتھَے کٔنۍ۔ اَدٕ۔ کٔمِس نیٚچوِس دیُتُن لیکھِتھ؟ فاروق احمدَس۔ فاروق احمدَس دیُتُن لیکھِتھ۔ ناظریٖن، بہٕ یژھٕ تۄہہِ نِش معٲفی، یَتھ ٲس اَمہِ برونٛٹھ تھوڑا آواز کَم یِوان۔ مےٚ کَرے انکل جی سوال اَکھ زٕ تہٕ أسۍ کَرو أمِس نَیہِ یِم سوال اَکھ زٕ حظ۔ انکل، ییٚمہِ ساتہٕ تۄہہِ یہِ منٛگتہٕ روٚٹوُن بابتھٕر حظ، تۄہہِ کَتھ بُنیادَس پٮ۪ٹھ روٚٹوُن یہِ؟ یہِ رٔٹ مثال، یہِ کَرِ مےٚ خدمت۔ خدمت کَرِ، ٹھیٖک۔ ہُہ ما کوٚرُن بقایا تہٕ کٲنٛسہِ خدمت پتہٕ۔ أمۍ کٔر پتہٕ کٔرٕن أمۍ خدمت حقیٖقتاً۔ ٹھیٖک۔ پتہٕ وَنَے، أمی واتنووُس بہٕ بُتھ یہِ۔ تۄہہِ چھُوا أمِس پراپرٹی ناوَس دِژمٕژ کٔرِتھ؟ نہ، نہ، نہ۔ پراپرٹی دِژوَس نہٕ ناوَس کٔرِتھ؟ نہ، نہ، کِہیٖنۍ۔ مگر یُس تۄہہِ یہِ فرزند چھُو مہراج صٲب، تۄہہِ سوٗنٛچوٕ نہ اُہُنٛد کِہیٖنۍ کہِ أمِس کیٛاہ تھاوٕ بہٕ، یہِ چھُ نوتوان بِچارٕ، أمِس ما پیٚیہِ صُبحن ضوٚرَتھ، یہِ کِتھ کٔنۍ گُزارِ پَنٕنۍ زِندگی، یہِ چھُ نوتوان، بیٚیہِ چھُ نِکاح وار۔ نہ، تہِ سوٗنٛچ نہٕ مےٚ کینٛہہ، تہِ سوٗنٛچ نہٕ مےٚ کینٛہہ۔ تہِ کیٛازِ سوٗنٛچوٕ نہٕ تۄہہِ؟ وٕچھِو حظ، اگر اولاد، یہِ مٲلِس چھُ آسان اولاد خبر کتہِ، اولادِ نافلک تہِ چھُ آسان، تَمہِ پتہٕ تہِ چھُ آسان تٕہٕنٛدِس بارس منٛز سونٛچُن کہِ یہِ کیٛاہ کرِ فیوٗچرس منٛز، أسۍ برونٛٹھ کُن کیٛاہ کرِ یہِ۔ تۄہہِ سوٗنٛچوٕ نہ یہِ کِہیٖنۍ کہِ یہِ چھُ نوتوان، یہِ کیٛاہ کرِ برونٛٹھ کُن؟ مگر ییٚلہِ أمۍ تٔتھۍ لایق کوٚر تہٕ چلو، مون مےٚ، بہٕ چھُس وَنان کہِ أمِس چھِ سۄ غلطی، یہِ درٛاو نہٕ اولادِ صالحہ کینٛہہ، أمِس ٲس غلطی۔ مگر پراپرٹی أہٕنٛزِ حقٕچ پراپرٹی بیٚیہِ کٲنٛسہِ دِتھ، یہِ چھا جٲیِز؟ چلو، أمۍ کیٛاہ تہِ کَرے وۄنۍ، چاہے أمۍ سۭتۍ تہِ ٲس غلطی حظ۔ تہٕ وۄنۍ کَتھ پٮ۪ٹھ، اوترٕ کَتھ پٮ۪ٹھ، ریاض صٲب، یہِ یَژھو تۄہہِ نِش زانُن حظ۔ اوترٕ یُس زَن مسلہٕ گوٚو، یُس تۄہہِ یہِ 20 دۄہ برونٛٹھ گَرِ کوٚڑوُن، یہِ کَتھ پٮ۪ٹھ کوٚڑوُن تۄہہِ گَرِ؟ أمۍ کٔر تِژھٕے بٔڑ غلطی، بہٕ ہٮ۪کہٕ نہٕ آن کیمرا تہِ ؤنِتھ، تۄہہِ ہٮ۪کو الگ ؤنِتھ۔ ٹھیٖک۔ تۄہہِ ہٮ۪کو الگ ؤنِتھ، تۄہہِ ہٮ۪کو ثبوٗت ہٲوِتھ، أمۍ کیٛاہ کوٚر۔ أمۍ لگوو راتھ الزام، الزام چھا کہِ اُہُنٛد وَنُن چھُ مہراج صٲبُن کہِ أہٕنٛدِ خانٛدارنہِ ووٚن مےٚ، یہِ آو مےٚ لیٚکھن۔ تہٕ تٔتھۍ بُنیادَس پٮ۪ٹھ چھُس بہٕ یِوان۔ بہٕ چھُس وَنان، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ أمۍ کۄس غلطی کٔر، آن کیمرا ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، البتہ بہٕ ہٮ۪کو تۄہہِ الگ ثبوٗت ہٲوِتھ۔ ٹھیٖک۔ ویٖڈیو ہٮ۪کو بہٕ تۄہہِ الگ ثبوٗت ہٲوِتھ۔ تٔتھۍ پٮ۪ٹھ کوٚڑ مےٚ یہِ، یَتھ بہٕ تۄہہِ پَتہٕ أمۍ شےٚ زِٹھۍ یور أنۍ۔ 20 دۄہ یہِ اوس مسجدِ منٛز بِہِتھ، أمِس چھِ پِتٕرۍ بٲے، مامتٕرۍ بٲے پانہٕ ؤنۍ، تِمو منٛز کُس کیٛازِ پوٚک نہٕ أمِس کانٛہہ برونٛٹھ؟ تِم ٲسۍ مےٚ فون کران، یہِ کیٛازِ چھُ بِہِتھ؟ تِمن ؤنۍ مےٚ سچٲیی، أمۍ کیٛاہ کوٚر۔ دوٚپُن، نا یارا، یہِ نَے دِژ نہٕ أمِس گرٕ اژنہٕ، أمِس ہا دِژ نہٕ گرٕ اژنہٕ کِہیٖنۍ۔ یہِ بیوٗٹھ مسجد منٛز 20 دۄہن۔ مطلب، اَمہِ سۭتۍ کرن مےٚ سُہ مدد سٲری۔ پتہٕ ییٚلہِ شےٚ نفر أمۍ کھڑا کٔرۍ، یور أنۍ، تِمو تہِ ووٚن ییٚتہِ تھَسن، دوٚپُکھ، ہے، کیٛاہ دٔلیٖل؟ پتہٕ ییٚلہِ تِمو کہانی بوٗز، کیٛاہ دٔلیٖل، تِمو دیُت کاکُد لیکھِتھ، تۄہہِ ہووُ مےٚ سُہ راتھ تۄہہِ، کہِ وٕنکیٚس کَڑٕ بہٕ بیٚیہِ سُہ أنٛدرٕ تیٚلہِ، ییٚلہِ تُہۍ وَنان چھِو۔ مگر یہِ سُہ وۄنۍ چھِ اکھ مسلہٕ۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ تَمہِ ساتہٕ تِمو تہِ دیُت أمِس لیکھِتھ، نسا ژٕ نسا سجکھ نہٕ یَتھ گرس منٛز۔ تَمہِ پتہٕ تہِ ووٚن مےٚ أمِس زِٹھِس، أمِس ہا بہٕ دِمس یوکُن، دِمس بیٚیہِ ییٚتٮ۪ن کمرٕ اکھ، لیٹریٖن باتھ روٗم بنٲیِتھ، ییٚتٮ۪ن یوکُن الگ، بیٚہن مٲلۍ پٔتھٕر اُکنُے الگ۔ کیٛازِ أمۍ کٔر مےٚ تِژھٕے پرابلم پتہٕ گرس منٛز۔ بہٕ اوسُس نہٕ گرِ آسان، بہٕ اوسُس آسان راتس اوٗرۍ۔ مےٚ اوس پٔتۍ کِنۍ تھوٚمُت، مےٚ ٲس گرِکۍ، مےٚ چھِ خانٛدارِنۍ، مےٚ چھِ بچہِ چھُ مےٚ، بہٕ اوسُس دپان، نہ، مےٚ چھُ پٔتۍ کِنۍ بٕڈِ بب پیٚتٕر چھُ مےٚ، یِم کران رٲچھ عزتس۔ مگر ییٚلہِ مےٚ یِموٕے تتھ سُہ مسلہٕ آو بنوو، مطلب، اَمہِ روٗد نہٕ بھروسہٕ وۄنۍ کِہیٖنۍ۔ تٔتھۍ مُتعلِق کوٚڑ مےٚ یہِ اوترٕ، مےٚ دوٚپُس، نہ، ژٕ روز وۄنۍ گرِ، یا دِ مےٚ یوکُن کمرٕ بنٲیِتھ، ژٕ روز أتی۔ أمۍ مون نہٕ تہِ کینٛہہ، بہٕ ہسا روزٕ کِراے، مےٚ دِ ژٕ رۄپیَس 2000 کِراے، بہٕ روزٕ کِراے، مگر گرِ روزٕ نہٕ کِہیٖنۍ نہٕ۔ ریاض صٲب، وٕچھِو حظ، ٲخٕر کار چھُو تۄہہِ یہِ پیٚتٕر، غلطی چھِ گژھان دُنیاہَس۔ پَتہٕ کیٛاہ گٔیو، اگر أمِس غلطی گژھِ ہا تہِ، گٔیے تہِ غلطی أمِس، تُہی کٔرۍزِہوس معاف، تُہی سَمجھٲیزیو۔ تُہۍ بوٗزِو حظ میٛٲنۍ کَتھ، مےٚ سۭتۍ اگر کوٚرمُت آسہِ ہا، بہٕ کَرٕ ہا معاف، بہٕ کَرٕ ہا غلطی معاف، اگر مےٚ سۭتۍ أمۍ کوٚرمُت آسہِ۔ أمۍ کوٚر تٔمِس، ییٚمہِ 14 ؤرِیَن پیالَس بانَس شُہُر، تٔمِس سۭتۍ کٔر أمۍ یِژھ غلطی۔ ییٚمۍ أمِس 14 ؤرِیَن پیالَس بانَس چھُ، سۄ کیٛاہ واتہِ؟ سۄ چھِ بیٚنہِ موجی آسان۔ چھا؟ ییٚلہِ نہٕ وۄنۍ تٔمِس وٕچھ ماجہِ بیٚنہِ کینٛہہ، وۄنۍ ما روٗد بھروسٕے؟ أمِس کِتھ پٲٹھۍ ہیٚکہِ سۄ دوٚیمہِ لٹہِ پیالَس بانَس شیٖرِتھ؟ تۄہہِ نِش یژھو زانُن، تۄہہِ چھُوا یِژھ غلطی کٔرمٕژ، ییٚمۍ تۄہہِ بانَس شوٗرو 14 ؤرِیَن؟ ؤنِو۔ وَن حظ، جواب دِیِو۔ سُہ چھُ آسان پَتہٕ ییٚلہِ گۄبان چھُ یہِ اِنسان، پَتہٕ تھاوان رنٛگ اَتھ لٲگِتھ۔ سُہ اوس مےٚ وَنان رَژھِ پٮ۪ٹھ، مےٚ چھِ 10، مِثال، یِم پٮ۪ٹھٕے۔ اَمیُک مطلب کیٛاہ گوٚو؟ یِم چھِ مےٚ پٮ۪ٹھٕے۔ نہ، یہِ چھِ، اَتھ منٛز کۭژاہ سچٲیی چھِ؟ اَتھ منٛز کۭژاہ سچٲیی چھِ، ییٚمہِ کہِ وجہ سۭتۍ تۄہہِ یِمو ییٚتہِ گرِ کٔڑِو؟ یِہوٚے سا، یِہوٚے بہرحال، بیٚیہِ کیٛاہ یِہوٚے۔ اچھا، یِمن گۄبییوٕ تۄہہِ تہٕ تَمے تٔتھۍ وجہس پٮ۪ٹھ۔ باقٕے چھُنہٕ مسلہٕ کِہیٖنۍ۔ باقٕے چھُنہ مسلہٕ کِہیٖنۍ۔ نہ۔ ریاض صٲب، یہِ چھُ وَنان، یِم اگر بہٕ یہِ گۄبہِ ہن، اُہُنٛد مول چھُ ییٚتی، چھا؟ سُہ چھُ ییٚتی، بہٕ چھُس أمِس خدمت کران۔ تیٚلہِ آسہِ ہا، اگر مےٚ گۄبہِ ہن، تیٚلہِ آسہِ ہا مےٚ یہِ تہِ کوٚڑمُت تیٚلہِ ییٚتہِ۔ بِلکُل۔ یہِ تہِ آسہِ ہا مےٚ کوٚڑمُت تیٚلہِ۔ تُہۍ پرٛژھِو أمِس تہِ ہیٚکِو تُہۍ ؤنِتھ۔ تۄہہِ نِش یژھو زانُن، یہِ کَتھ پٮ۪ٹھ کوٚڑوُن تۄہہِ گرِ 20 دۄہ؟ مےٚ چھَنہٕ پَے اَمِچ کینٛہہ، بہٕ چھُسَے بے خبر اَمہِ نِش، اَمہِ عالمہٕ نِش۔ بِلکُل۔ تۄہہِ چھُو باسان تُہٕنٛز نیٚچی کٔر یِژھ حرکت، ییٚمہِ کہِ وجہ سۭتۍ یہِ گرٕ آو کڑنہٕ؟ نہ، اللہ تعالیٰ حٲضِر نٲظِر زٲنِتھ۔ ٹھیٖک، ٹھیٖک، اَصٕل۔ خۄدا چھُ پٮ۪ٹھٕ وٕچھان۔ مےٚ چھَنہٕ پَیہ کِہیٖنۍ، خۄدایَس پَتہٕ۔ گوٚو تۄہہِ چھُو نہٕ اَتھ بارَس منٛز پَے حظ؟ اَتھ اَمیُک چھُنہٕ مےٚ پَیہ کِہیٖنۍ۔ تۄہہِ نِش یژھو زانُن، یۄس تۄہہِ پَنٕنۍ پراپرٹی چھےٚ نا، سۄ کَتہِ چھِ وٕنکیٚنَس؟ سۄ؟ آ۔ سۄ دِژٕم نیٚچوٮ۪ن باقٕے۔ کٔمِس کٔمِس نیٚچوِس دیُتوٕ تۄہہِ؟ دۄیو، اَکھ چھُ تٔتی، بیٛاکھ چھُ ہُہ چھُ تَپور کُن۔ یِمو تہِ باغ۔ پانَس کیٛاہ تھوٚوُ تۄہہِ تَمہِ منٛز؟ کِہیٖنۍ نہٕ۔ تَمہِ پراپرٹی منٛز کیٛاہ تھوٚوُ، یۄس تۄہہِ پَنٕنۍ پراپرٹی ٲسوٕ، تَتھ منٛز کیٛاہ تھوٚوُ تۄہہِ پانَس؟ سۄ رٔٹ مےٚ کٲشِر پٲٹھۍ، مےٚ گژھِ پانَس خرٕچ ییٚتہِ، ہُہ گژھِ، یہِ گژھِ، ییٚکیٛاہ أمۍ سٕے۔ بابتھٕرَس سۭتۍ؟ بابتھٕرَس۔ کۭژاہ آسہِ ہا سُہ، تَمِچ قۭمَتھ کوٗتاہ آسہِ ہا لگ بگ؟ سۄ چھا وٕنکیٚس یِہوٚے پراپرٹی یَتھ پٮ۪ٹھ تُہۍ وٕنکیٚس ییٚتٮ۪ن چھِو؟ یہِ تہِ ووت کینٛژھا تہٕ بۄنہٕ تہِ کینٛژھا۔ اچھا، اچھا۔ گوٚو یہِ پراپرٹی تہِ چھِ تُہٕنٛزٕے، سۄ پراپرٹی تہِ چھِ تُہٕنٛزٕے۔ نہ، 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 کِہیٖنۍ نہٕ، نہ، بہٕ وَنہٕ اَتھ پٮ۪ٹھ، نہ، نہ، کِہیٖنۍ نہٕ۔ ٹھیٖک، اَکھ سیکنڈ، بہٕ دِمہٕ تۄہہِ نِش تہِ۔ تی حظ؟ یہِ پراپرٹی چھِ تُہٕنٛزٕے، سۄ پراپرٹی تہِ چھِ تُہٕنٛزٕے۔ سورُے کینٛہہ، سورُے کینٛہہ۔ مگر ییٚمِس نوتوان سُنٛد کیٛازِ سوٗنٛچوٕ نہٕ تۄہہِ کِہیٖنۍ؟ ییٚمِس اگر تۄہہِ باقیَن نیٚچوٮ۪ن، نہ، نہ، اَکھ سیکنڈ، اَکھ سیکنڈ۔ اگر نہٕ تٔتھۍ لایق کوٚر تہٕ۔ بہٕ چھُس وَنان، ٹھیٖک چھُ، یہِ درٛاو اولادِ نافلک، أمۍ مون نہٕ تُہُنٛد، یہِ اوس نَژان، أمۍ کٔر دربٕدٔری، یہِ چھُ مگر نوتوان تہِ یَپٲرۍ حظ۔ اگر نہٕ یہِ کَرِ ہا تہِ کینٛہہ، اُہُنٛد چَلہِ ہا۔ مگر اگر تُہۍ ہُہُنٛد نیٚچوٮ۪ن ہُنٛد سوٗنٛچِو، أمۍ سُنٛد کیٛازِ سوٗنٛچوٕ نہٕ؟ کٔمۍ سُنٛد؟ ییٚمِس نوتوان سُنٛد کیٛازِ سوٗنٛچوٕ نہٕ؟ اگر تۄہہِ ہُمن پراپرٹی دِژوٕ، ییٚمِس کیٛازِ دِژوٕ نہٕ؟ ییٚمِس کیٛازِ تھوٚوُ؟ مگر أمۍ کوٚر نا تٔتھۍ لایق۔ بہٕ چھُس سۄے کَتھ وَنان کہِ بہٕ چھُس وَنان کیٛاہ کوٚرُن تَتھ لایق؟ تَلہٕ حظ وَن ژٕ۔ أکیٛاہ، یُس حظ اَتہِ پھیوٗر نہٕ، مونُن نہٕ کٲنٛسہِ ہُنٛد، کوٚرُن نہٕ کٲنٛسہِ ہُنٛد۔ نٮ۪صٕف کٔشیٖرِ منٛز چھِ آز اولادِ نافلک یِم نَژان چھِ، پھیران، تَمیُک مطلب ما گوٚو یہِ مول کَرِ تٔمِس اَصلٕے حظ؟ مول دِیہِ نہٕ تٔمِس پراپرٹی، باقیَن نیٚچوٮ۪ن دِیہِ، یُس وۄنۍ گَرَس منٛز کانٛہہ تیز چھُ آسان، نَژان چھِ، پھیران چھِ، تٔمِس دِیہِ نہٕ کِہیٖنۍ۔ یۄس تۄہہِ أمِس یہِ بابتھٕرَس یہِ پراپرٹی چھُو وَنان، یَتھ پٮ۪ٹھ یۄس یہِ پراپرٹی چھِ وٕنکیٚس، یہِ چھُوا تۄہہِ أمِس بابتھٕرَس ناوَس دِژمٕژ کٔرِتھ؟ نہ، نہ، نہ۔ یہِ چھَنہٕ وٕنہِ ناوَس دِژمٕژ کٔرِتھ کینٛہہ۔ تُہُنٛد نیٚچوٗ چھُ یِہوٚے دعویٰ کَران کہِ اَتھ منٛز ہا چھُ میون تہِ حِصہٕ۔ کیٛاہ اَتھ منٛز چھا اُہُنٛد حِصہٕ؟ آسٮ۪س نہٕ۔ تُہٕنٛدِ حِسابہٕ حظ، اگر یہِ تُہٕنٛز پراپرٹی چھِ، تیٚلہِ چھُ اُہُنٛد تہِ حِصہٕ اَتھ منٛز۔ نہ، چھُسے، چھُسے۔ گوٚو چھُس حِصہٕ، حِصہٕ چھُس۔ کیٛازِ؟ یُس أمِس حِصہٕ چھُ، تَمہِ منٛز چھُ أمِس برابر حِصہٕ۔ تَمہِ منٛز چھُس نٮ۪صٕف حِصہٕ برابر۔ نٮ۪صٕف۔ ناظریٖن، یِم چھِ والد صٲب حظ، ییٚمِس یہِ چھُ منٛگتہٕ حظ روٚٹمُت یِمو۔ یِمو چھُ یہِ منٛگتہٕ روٚٹمُت اَمہِ موٗجوٗب کہِ یہِ کَرِ اَسہِ خدمت حظ۔ وۄنۍ یۄس یہِ تُہۍ یہِ پراپرٹی چھِو وٕچھان، ییٚمۍ سُنٛد چھُ وَنُن، یُس زَن صاحبِ مٲلِک چھُ، اُہُنٛد چھُ وَنُن کہِ ییٚمِس چھُ مہراج صٲبَس اَتھ منٛز برابر نٮ۪صٕف حِصہٕ، یوٗتاہ ییٚمِس چھُ حِصہٕ، تیوٗتاہ چھُ ییٚمِس حظ حِصہٕ۔ ریاض صٲب، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن حظ؟ مےٚ آو نہٕ سمجھ، کۄس پراپرٹی؟ کۄس پراپرٹی؟ یہِ چھُ وَنان کہِ یۄس پراپرٹی مےٚ پانَس تھوٚو، ییٚمہِ ساتہٕ مےٚ یہِ منٛگتہٕ روٚٹ۔ أمِس تہِ پانَس کِہیٖنۍ چھُنہٕ، أمِس یہِ اوس، سُہ اوس أمِس مہراج دیٖنَس۔ أمِس ہے پانَس کِہیٖنۍ اوس نہٕ۔ بہٕ چھُس وَنان مہراج دیٖنٕے چھُس بہٕ وَنان۔ 5 مرلہٕ زٔمیٖن، 5 مرلہٕ زٔمیٖن پٔرن بیٚیہِ کمرٕ زٕ۔ یہِ چھِ پراپرٹی۔ سُے چھُس نا بہٕ وَنان۔ یہِ کَڑو بہٕ تۄہہِ شاہ خبر، ہو سکتا ہے۔ زٔمیٖنَس 2 کنال کَم چھِ؟ ییٚلہِ مےٚ کَتہِ چھِ پَتہٕ کَم 2 کنال زٔمیٖن؟ اشرف چھُ شہرت، اشرف بٹ۔ زٔمیٖنہٕ کنال اوس یِمن، تُہۍ بوٗزِو۔ تٔمِس چھِ تِم نِمٕتۍ تہٕ ییٚمۍ کٕنۍ تہٕ دِتِن ییٚمِس۔ ٹھیٖک۔ وٕنکیٚس کیٛاہ چھُ پرٛزنٹس منٛز، کیٛاہ پراپرٹی چھِ وٕنکیٚس؟ زٔمیٖن نٮ۪صٕف بیٚہمٕژ۔ ییٚمہِ منٛز چھُ تۄہہِ نٮ۪صٕف؟ نوٚو نوٚو ییٚتٮ۪تھ بنووُم۔ ٹھیٖک۔ یہِ سا وٕچھتھ پراپر کُن مےٚ تَتہِ 5.5 مرلہٕ، تِم دِتۍ مےٚ بٲیِس۔ ٹھیٖک۔ تٔمۍ دِتۍ مےٚ پنٕنۍ پونٛسہٕ۔ 2.5 لَچھ۔ 2.5 لَچھ رۄپیہِ۔ ٹھیٖک۔ تِم تہِ چھِ رۄپیہِ أمسٕے۔ ٹھیٖک۔ وۄنۍ چھُس نہ بہٕ تِم تہِ چھِ أمسٕے۔ أمسٕے، أمسٕے۔ تٔمۍ چھا تۄہے ہتہِ ٲسمٕتۍ 2.5 لَچھ؟ بہٕ کیٛاہ وَنہٕ، تُہۍ سٹوری میٛٲنۍ بوزو، تُہۍ بوٗزِو گۄڈٕ سٲرٕے سٹوری میٛٲنۍ۔ ؤنِو، ؤنِو۔ 5 مرلہٕ زٔمیٖن تہٕ کمرٕ زٕ۔ زٔمیٖنہٕ کنال اوس أمِس لاسٹس پانس پتھ کُن۔ ٹھیٖک۔ کوٗتاہ؟ زٔمیٖنہٕ کنال۔ تتھ دیُت أمۍ ہُمۍ، تتھ دیُت أمۍ سارنٕے ہُمن نیٚچوٮ۪ن تہِ تتھ منٛز حصہٕ۔ ٹھیٖک۔ کمن نیٚچوٮ۪ن؟ یِم أمِس الگ بیٚیہِ زٕ نیٚچوۍ چھِ، تِمن تہِ دیُت تٔمۍ زٔمیٖنہٕ کنال منٛز حصہٕ۔ تۄہہِ آیوٕ میٛٲنۍ کتھ سمجھ؟ زٔمیٖنہٕ کنال اوس أمِس لاسٹس۔ یہِ چھُ ونان 2 کنال، 2 کنال ٲسۍ نہٕ، کنالٕے اوس۔ سُہ چھُ محمد اشرف بٹ زِندَے، موٗدمُت چھُنہٕ کینٛہہ۔ کنالٕے اوس، تتھ ووٚتھ پتہٕ پنٛگہٕ، پتہٕ دیُت أمۍ ہُمن بٲگرٲیِتھ سُہ۔ یُس أمِس پنٕنۍ پراپرٹی ٲس نا، 5 مرلہٕ زٔمیٖن، سُہ چھُ مےٚ دیُتمُت ہُمۍ لیکھِتھ گۄڈے، دوٚپُن، "ژٕ کرکھ اَسہِ تیٚلے خدمت۔" مگر یہِ چھُ وَنان، دَپان پٹھوٲرۍ چھُنہٕ وُنہِ لیکھِتھ یہِ۔ أمۍ دیُت مےٚ بیعہِ ہِبہٕ کٔرِتھ سُہ لیکھِتھ تَمہِ ساتہٕ۔ تی حظ، تۄہہِ چھُو دیُتمُت أمِس سُہ بیعہِ ہِبہٕ لیکھِتھ دیُتمُت؟ یہِ ہِبہٕ وِبہٕ دیُتُس بہٕ، ییٚلہِ توٚت گوٚو پٹھوٲرِس نِش، پٹھوٲرۍ دوٚپُس، "نہ، ریاضہٕ اَنُن سا، ژٕ نہٕ کینٛہہ۔" نیوٗم ریاض تہٕ ریاضن دیُتُس اَتھ یہِ۔ ریاضن دیُتُس۔ ریاض کُس چھُو تۄہہِ؟ أکیٛاہ یِہوٚے ریاض۔ نہ، بہٕ چھُس وَنان پٹھوٲرۍ دیُتا أمِس تَمہِ ساتہٕ سُہ لیکھِتھ حظ؟ نہ، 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 لیکھِتھ دیُتُس نہٕ۔ سُہ دیُتنَس نہٕ لیکھِتھ کِہیٖنۍ۔ نہ۔ تُہۍ ؤنِو اَتھ۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ کِہیٖنۍ دیُتنَس نہٕ لیکھِتھ۔ کِہیٖنۍ۔ پٹھوٲرۍ کیٛاہ ووٚننَس تِمو، کیٛاہ ووٚننَس؟ دوٚپنَس، یہِ ہٮ۪کہٕ نہٕ بہٕ لیکھِتھ کِہیٖنۍ۔ کینٛہہ۔ اَدٕ کیٛاہ؟ کَتھ چھِ یہِ، نہ۔ کیٛازِ ہٮ۪کہٕ نہٕ لیکھِتھ؟ کٲشِر پٲٹھۍ پَگاہ کَرٮ۪کھ خدمت، نہ کَرِ۔ ٹھیٖک، ٹھیٖک۔ پٹھوٲرِس ووٚن مِثال، بہٕ اَمہِ برونٛٹھ تہِ گوٚو یہِ مِثال واقعہ، یُس ژےٚ ریاض احمدن ووٚنُے۔ تٔمۍ سوٗنٛچ، دوٚپُن، اگر بہٕ پگاہ لیکھِتھ ہٮ۪مہٕ بیٚیہِ۔ پگاہ زَن ووت فِتنہٕ بیٚیہِ۔ ٹھیٖک۔ لیکھِتھ پیکھِتھ نہٕ کینٛہہ۔ یَتھ کوٗتاہ زٔمیٖن چھُ وٕنکیٚس، یَتھ تُہۍ دعویٰ چھِو کران؟ یہِ چھُ 1.5 کنال زٔمیٖن۔ یہِ چھا 1.5 کنال زٔمیٖن؟ اَتھ منٛز چھُو تُہۍ وَنان وۄنۍ نٮ۪صٕف چھُ زٔمیٖن میون، مکانہٕ منٛز تہِ نٮ۪صٕف میون۔ تی حظ؟ یہِ چھِ حظ حقیٖقت؟ نہ، یہِ چھُ کٲشِر پٲٹھۍ ہُمِس، ییٚمِس شریٖک۔ نہ، ییٚمِس یہِ چھُنہ یہِ شریٖک، تی چھُس بہٕ وَنان۔ یہِ چھا حقیٖقت کہِ نٮ۪صٕف چھُ ییٚمۍ سُنٛد، نٮ۪صٕف چھُ ہُمۍ سُنٛد؟ نہ، کِتھ پٲٹھۍ ژٕ وَن سیوٚد، یہِ چھُ ہُمۍ سُنٛد زٔمیٖن، یِمو وَن ژٕ۔ کُس؟ یہِ چھُ زٔمیٖن ہُہُنٛد۔ تِمو ہیوٚت نا مٔلۍ، میٛٲنۍ مٲلۍ ہیوٚت نا ییٚتٮ۪ن مٔلۍ۔ میٛٲنۍ مٲلۍ ہیوٚتا ییٚتٮ۪ن مٔلۍ کِنہٕ نہ؟ ہیوٚت نہٕ مٔلۍ، ہیوٚت نہٕ۔ اَدٕ بہٕ کیٛاہ، تٔمۍ ہیوٚت، یُس تٔمِس ژےٚ پَنُن حِصہٕ دیُتُتھ نا الگ، 5 مرلہٕ زٔمیٖن یہِ تٔمِس ژےٚ میٛٲنِس مٲلِس حِصہٕ دِژَتھ نا، تٔمۍ کُن سُے، بیٚیہِ کُنُن ژاپرٕنۍ ٲسٕس أڑ حظ سۄے کٕنِتھ، ییٚتٮ۪ن ہیوٚتُن پٔرن۔ چٲنِس نیٚچوِس نہٕ اَتھ سۭتۍ کِہیٖنۍ چھُنہٕ۔ کیٛاہ چھِو تُہۍ وَنان؟ کیٛاہ چھِو تُہۍ وَنان؟ کَمیُک؟ ییٚمہِ کیٛاہ اوس زٔمیٖنُک یہِ حِصہٕ؟ یا اَمیُک زٔمیٖنُک، یہِ چھُ پوٚز، یہِ چھُ پوٚز۔ نہ، تُہۍ چھِو نا وَنان کہِ اَتھ منٛز چھُ نٮ۪صٕف ییٚمۍ سُنٛد، یہِ چھُ نٮ۪صٕف شریٖک یہِ تہٕ نٮ۪صٕف چھُ شریٖک یہِ۔ ٹھیٖک، کیٛاہ ٲسِو تُہۍ وَنان حظ؟ کٲشِر پٲٹھۍ ہُتٮ۪تھ کُن، ییٚتہِ حظ ہیوٚت مےٚ بوے۔ سُہ کوٚت گوٚو؟ بٲے أہٕنٛدۍ۔ ییٚمہِ سۭتۍ پراپرٹی ٲس ہُتٮ۪تھ۔ ٹھیٖک۔ ییٚمہِ سۭتۍ پراپرٹی چھِنہ سارنٕے ہٕنٛز ٲسمٕژ حظ تَمہِ ساتہٕ۔ کۄس پراپرٹی ٲس سارنٕے؟ یۄس بۄنہٕ کَنہِ، مطلب، کُنہِ الگ الگ ٲس نا یِمن سارنٕے۔ الگ الگ ٲس نا سارنٕے۔ نہ، بہٕ چھُس وَنان، تۄہہِ کَتھ بُنیادَس پٮ۪ٹھ روٗزِو تۄہہِ ییٚتہِ تَمہِ ساتہٕ یِمو منٛگتہٕ، ییٚلہِ نہٕ یِمن کِہیٖنۍ اوس؟ ییٚلہِ یِمن، بہٕ چھُس نا ژھوٚے وَنان، أمِس ٲس 5 مرلہٕ زٔمیٖن تہٕ کمرٕ زٕ۔ تۄہہِ اوسوٕ ٹوٹل 5 مرلہٕ زٔمیٖن تہٕ کمرٕ زٕ۔ کٔرِتھ۔ مےٚ اوس حِصہٕ اوس تی أمِس۔ الگ۔ مگر بہٕ چھُس دَپان، مِثال، پراپرٹی ٲس تَتٮ۪تھ۔ سۄے پراپرٹی ٲس نا، بہٕ تہِ چھُس سۄے کَتھ وَنان۔ سۄ ٲس ییٚمۍ سٕنٛز۔ ٹھیٖک۔ تٔمۍ کُن ہیوٚتُن ییٚتٮ۪تھ۔ ٹھیٖک۔ تٔمۍ ہیوٚت سٲنۍسٕے۔ ٹھیٖک۔ اَتھ چھُنہ سونٛچُن۔ ٹھیٖک، گوٚو تَتھ منٛز اوس تُہُنٛد تہِ حِصہٕ۔ یہِ چھُنہ۔ کِتھ پٲٹھۍ حظ؟ نہ، نہ، سُہ چھُ الگ، سُہ چھُ الگ۔ یہِ چھُ وَنان، أمِس چھِ تَگان کَتھٕے کَرٕنۍ۔ یِمَن چھَنہٕ ٹوٹل پَیی۔ وَنان 2 منٹ کے لیے، تیٚلہِ کوٚت گٔے پراپرٹی حظ ییٚمۍ سٕنٛز، ییٚلہِ تُہۍ وَنان چھِو؟ بہٕ چھُس وَنان سۄے کَتھ، أمۍ چھُ گۄڈَے سُہ کُنمُت۔ أمۍ چھُ سُہ گۄڈَے کُنمُت۔ سُہ کٔمِس کُن أمۍ؟ یہِ اوس گۄڈٕ، یِم ٲسۍ موٚزوٗرۍ ووٚزوٗرۍ کَران کِہیٖنۍ نہٕ، یِم ٲسۍ کٕنان تہٕ کھٮ۪وان۔ یِم ٲسۍ موٚزوٗرۍ کَران تہٕ کھٮ۪وان۔ یِمَن ٲس یِہوٚے کٕہٕنۍ چَلان۔ موٚزوٗرۍ ووٚزوٗرۍ چھَنہٕ یِمو کٔرمٕژ، یِم ٲسۍ کٕنان پیوٗنٛت تہٕ کھٮ۪وان۔ ژٕ پرٛژھکھ بہٕ، یہِ چھا پوٚز کِنہٕ نہ؟ أمۍ چھُ کوٚرمُت شُرٮ۪ن پنٛنٮ۪ن خانٛدر، زٔمیٖن کُنمُت، کوٚرمُت خانٛدر۔ موٚزوٗرۍ پٮ۪ٹھ نہٕ کِہیٖنۍ، کُنے پٮ۪ٹھ نہٕ۔ یِم کیٛاہ کار ٲسۍ بیٚیہِ کَران؟ کٔمۍ سٕنٛز پراپرٹی کوٚت گٔے تیٚلہِ؟ بہٕ چھُس سۄے کَتھ وَنان، بہٕ چھُس وَنان، أمِس آسہٕ 5 مرلہٕ زٔمیٖن تہٕ کمرٕ زٕ۔ مگر دۄن مٲلۍ پٔتھرَن۔ کٔژَن؟ دۄن مٲلۍ پٔتھرَن۔ أمِس تہِ تہٕ ہُمِس تہِ، دۄن مٲلۍ پٔتھرَن آسہٕ 5 مرلہٕ زٔمیٖن تہٕ کمرٕ زٕ۔ ییٚمہِ ساتہٕ یِمو دوٚیمہِ لَٹہِ مےٚ نِش آے نا، دوٚیمہِ لَٹہِ آے مےٚ نِش۔ کیٛازِ گۄڈٕ لَٹہِ اوس نا مۄکلیومُت ہُہ منقول وۄنۍ غٲر منقول، سُہ مۄکلیو نا منٛگتَے۔ ٹھیٖک۔ سُہ مۄکلیو منٛگتہٕ قٕصَے، ییٚلہِ تٔتی کاکُد پھُٹ، مۄکلیو منٛگتہٕ۔ اَکھ سیکنڈ، اَکھ سیکنڈ۔ تُہۍ تہِ کَرو پَتہٕ۔ مۄخصر غرض کٲم گٔے، تُہۍ بوٗزِو میٛٲنۍ کَتھ۔ یہِ درٛاو، مطلب، درٛاے نا یہِ مےٚ نِش، مۄکلے نا، وۄنۍ کیُتھ منٛگتہٕ چھُس بہٕ؟ یَتھ پٮ۪ٹھ بہٕ أمِس منٛگتہٕ روٚٹُس، سُہ پھُٹروو أمۍ کاکُد واپس، وۄنۍ کیُتھ منٛگتہٕ؟ تیٚلہِ کَتہِ یِہُنٛد زٔمیٖن؟ تُہۍ بوٗزِو، تُہۍ چھِو وَنان بیٚیہِ تہِ پراپرٹی، بیٚیہِ تہِ پراپرٹی چھِو تُہۍ بوزان، تُہۍ چھِو بوزان بیٚیہِ تہِ پراپرٹی ہُنٛد مسلہٕ۔ یِمن چھَنہٕ پراپرٹی مٲلۍ پٔتھرٕ، یِمن چھِ 5 مرلہٕ زٔمیٖن تہٕ کمرٕ زٕ ٲسمٕتۍ۔ تَلہٕ حظ دیٖدی، اکھ سیکنڈ یِیِو تُہۍ۔ ہے، اکھ منٹ ہے۔ تَلہٕ حظ دیٖدی، اکھ سیکنڈ یِیِو تُہۍ۔ پانٛژھ۔ بُتھِ تھٲیِو۔ تُہۍ تھٲیِو اکھ سیکنڈ۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو کَتھ۔ تُہۍ تھٲیِو اکھ سیکنڈ حظ یہِ بُتھِ پردٕ۔ تُہۍ یِیِو اکھ سیکنڈ یور۔ بوز حظ، بوز حظ کَتھ۔ 5 مرلہٕ زٔمیٖن تہٕ کمرٕ زٕ ٲسۍ یِمن دۄن مٲلۍ پَتھن پراپرٹی۔ مےٚ گٔے 14 ؤری کھیٛاوان چاوان۔ لاسٹَس پٮ۪ٹھ چھےٚ یِژٕے کَتھ، 14 ؤری وٲتۍ مےٚ کھیٛاوان چاوان۔ پراپرٹی چھِ مےٚ رٔٹمٕژ 5 مرلہٕ زٔمیٖن، تَتھ آیہِ 2.5 لَچھ۔ کوٗتاہ آو؟ 2.5 لَچھ آیہِ تَتھ۔ وَنُس دوٚپُس 2.5 لَچھ آیے، تیُتُے آوا؟ 2.5 لَچھ۔ 6.5 سا۔ 6.5۔ دوٚپُس کِتھ 6.5؟ کَتھ آیہِ 6.5؟ تھاو سا گاڑِ ہِنٛدۍ ترٛےٚ۔ ییٚتہِ دَپان گاڑِ۔ ہے، کِہیٖنۍ ہسا، کیُتھ سا گٲڑۍ، سۄے فاینانسرس اَتھِ گٲڑی نیٛاونٲوٕن۔ یا أنِم گٲڑۍ، دوٚپُس، ژےٚ تھٲوتھ بہٕ ییٚمِس پتہ، ژوٗرِ ژوٗرِ کیٛازِ أنِتھ؟ یَتھ گاڑِ خٲطرٕ أمِس چھےٚ پونٛسہٕ تۄہہِ دِتمٕتۍ؟ دَپُس ثبوٗت چھِ، ہا، یہِ گوٚو نا مےٚ پریزِڈنٹس نِش، اَسہِ چھُ منظوٗر احمد ییٚتہِ پریزِڈنٹ، یہِ گوٚو نا تٔمِس نِش، أمۍ یہِ کٔڑِتھ ژھُن ییٚتہِ، یہِ گوٚو تٔمِس نِش، دوٚپنَس، ہے، أمۍ أنۍ گٲڑۍ، مےٚ دِ 3 لَچھ رۄپیہِ، مےٚ دِ 3 لَچھ رۄپیہِ گاڑِ منٛز۔ أمۍ دِتۍ 3 لَچھ رۄپیہِ گاڑِ منٛز۔ تٔمۍ دوٚپُس، أمۍ دوٚپنَس، أمۍ أنۍ گٲڑۍ، أمۍ ہٲو ثبوٗت۔ أمۍ أنۍ گٲڑۍ، أمۍ دیُت ثبوٗت۔ أمۍ دیُت ثبوٗت۔ مےٚ کَتہِ کیٛاہ اوٚن، کِتھ پٲٹھۍ خاندارنہِ پٮ۪ٹھ کوٚڑُن لون۔ تُہۍ یِیِو اکھ سیکنڈ یوٚتَن۔ یُتھُے یہِ بُتھِ، تُہۍ یِیِو اکھ۔ بوز حظ، بوز حظ کَتھ۔ تٔمۍ دوٚپُس، دوٚپنَس، ژٕ کَر کٲم، ژٕ اَن ثبوٗت، ییٚلہِ ژےٚ دِتمٕتۍ آسَکھ، بہٕ کَرٕ گاڑِ نمبر بنٛد۔ ٹھیٖک۔ سُہ کَتھ پٲٹھۍ حظ کَرِ؟ ترٛٲیِو تُہۍ جاے، اکھ سیکنڈ یِیِو تُہۍ یُکنُے۔ بِہِو حظ موجی۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ وٲتِو تۄہہِ؟ یِمن کیٛاہ وٲتِو تۄہہِ؟ مےٚ حظ چھُ یہِ ہیہَر باب تہٕ یہِ چھُم درٛوے۔ یہِ چھُ ہیہَر باب تہٕ یہِ چھُ درٛوے۔ یہِ چھُ مےٚ نیٚچوٗ، ٹھیٖک۔ یہِ چھُم درٛوے، ہُہ چھُم ہیہَر باب۔ ٹھیٖک، ؤنِو حظ کیٛاہ مسلہٕ چھُ، مگر اللہ تعالیٰ حٲضِر تہٕ نٲظِر زٲنِتھ۔ مےٚ چھُ خۄدا یِہِنٛدِ کَنہِ، اگر گادر کَرٕ کٲنٛسہِ۔ ییٚمہِ ساتہٕ اَسہِ یِمو تَتہِ کٔٹ ٹیٖن دیُتہَم برٛانٛدَس سۭتۍ۔ مےٚ چھِ ہیہَر باب سٕنٛز 5 مرلہٕ زٔمیٖن آمژٕ مٔلۍ۔ کوٚت یہِ تَتہِ حِصہٕ؟ کوتاہ؟ 5 مرلہٕ زٔمیٖن چھَم آمژٕ حِصہٕ۔ تِم چھَس بہٕ کٕنان 5 مرلہٕ زٔمیٖن۔ مےٚ چھِ ترٛےٚ شُرۍ، نیٚچوۍ زٕ تہٕ بیٚیہِ کوٗر۔ ترٛٮ۪ن شُرٮ۪ن کیٛاہ یِیہِ 5 مرلہٕ حِصہٕ؟ مےٚ چھُ تَتہِ پننِس ذاتس مکان بنوومُت۔ مےٚ ٲسۍ یِوان تَتھ 45 لَچھ رۄپیہِ۔ بہٕ چھَس کران کٲم، ییٚلہِ یِمو تَتہِ مےٚ برٛانٛدَس سۭتۍ ٹیٖن دیُت، مےٚ کُن درٛالُن سُہ 15 لَچھَن۔ کیٛاہ کُنُم؟ برٛانٛدَن 15 لَچھَن۔ پَتہٕ چھَس کران کٲم، سُہ زٔمیٖن ییٚلہِ تَتہِ کیٛاہ تَتھ 15 لَچھ؟ مےٚ چھُ کھاہ منٛز 1.5 کنال زٔمیٖن ہیوٚتمُت، مٔزوٗرۍ کٔرمٕژ، جاداد کوٚڑمُت، 1.5 کنال زٔمیٖن کھاہ منٛز۔ کھاہ زٔمیٖن منٛز۔ بہٕ چھَس سُے کٕنان، ییٚتٮ۪تھ چھَس ہٮ۪وان ییٚتٮ۪ن زٔمیٖن 1.5 کنال۔ ییٚتٮ۪تھ چھَس ہٮ۪وان یہِ 1.5 کنال زٔمیٖن۔ یِم چھِنہٕ مٲلۍ پوٚتُر، یِمَن چھَنہٕ مٲلۍ پوٚتُرَن پَے وَے ٹوٹل کِہیٖنۍ۔ یۄس یِہٕنٛز پراپرٹی وۄنۍ ژٕ وۄتھ، ژٕ وۄتھ۔ میٛٲنۍ ہیہَر بابا، ییٚلہِ مےٚ خانٛدر یِہِنٛدِس گَرَس منٛز کوٚرُکھ، میٛٲنۍ ہیہَر بابَن ژھُن سۄ برونٛٹھٕے کٕنِتھ۔ کیٛاہ کٕنِن؟ برونٛٹھٕے کٕنِتھ۔ تَتھ موٗجوٗب چھُ اوسمُت زٔمیٖنہٕ کنال۔ کیٛاہ اوس؟ زٔمیٖنہٕ کنال۔ سُہ چھِ پَتہٕ تِم کٕنان، ییٚلہِ أسۍ یور کھٔتۍ، تَتھ ووت بِگار بِلال تہِ ووت حِصَس، میون خانٛدار ووت حِصَس۔ یِمو کُن سُہ، تَتھ چھِ آمٕتۍ رۄپیَس 70-70 ساس حِصہٕ۔ کیٛاہ؟ 70 ساس میٛٲنِس خانٛدارَس، 70 ساس بِلالَس، بَکاس روٚٹ أمی۔ تہِ چھَنہٕ پَتہ مےٚ تَتھ کیٛاہ گوٚو تِمَن۔ خبر 2 لَچھَن کُن کَتٮ۪ن کۭتِس کُنُکھ۔ پَتہٕ چھِ کَران کٲم، بہٕ چھَس ییٚتٮ۪ن پنٛنِس جادادَس ہٮ۪وان یِم زٔمیٖن۔ کُرُس چھَس کَران، مکان چھَس بَناوان، مےٚ بَنوو بٔڑ ہی نیٚچی۔ یِمَن چھَنہٕ پَے ییٚمہِ مکانٕچ کِہیٖنۍ۔ پَتہٕ ییٚلہِ ییٚمہِ ساتَن أسۍ تَتہِ پَتہٕ کٔڑِکھ، أسۍ ٲسۍ گُلہٕ پالنہِ، أسۍ ٲسۍ ییٚتٮ۪ن وٕنۍ وَندَس ٲسۍ گُلہٕ پالنہِ ہارَس منٛز۔ توٗرۍ آیہِ یِم مٲلۍ پوٚتُر ژٔلِتھ۔ وَنُس وَدَن وان اوس لَگان۔ وَدَن وان اوس لَگان میون ہیہَر باب۔ أسۍ مٲرِکھ تَتہِ، اَسہِ دیٖتو کانٛہہ سہارٕ۔ أسۍ مٲرِکھ تَتہِ۔ اَسہِ کٔر پَتہٕ کٲم، مےٚ ووٚن، اَسہِ ؤژھ گَرَس منٛز لَڑٲے، یِم چھِ تَتہِ میٛٲنۍ نیٚچوۍ لٔٹ تُلنَکھ۔ دۄیو نیٚچوۍ، ییٚتہِ نیٖرِو ہیہَر، ییٚتہِ نیٖرِو پھَٹو پَٹھ، تۄہہِ تھٲیِو کھاکَس پٮ۪ٹھ أسۍ۔ یور مَسا أژِو کِہیٖنۍ۔ یِم آیہِ تٲویٖز ہٮ۪تھ۔ فاروق احمد اوس بۄنہٕ گام کران فیکٹری منٛز کٲم، أکِس چھِ مُقابلہٕ۔ یہِ چھُ گژھان بٲے سٕنٛدِ وَدان وَدان رُدٕ رَزن منٛز۔ بہٕ مورٕ ہسا تَتہِ بیٚنہِ تہٕ بیٚیہِ کاکنہِ۔ یۄس مےٚ بیٚنہِ چھِ پَنٕنۍ بیٚنہِ۔ بیٚنہِ تہٕ بیٚیہِ کاکنہِ ہسا مورُس بہٕ۔ تہٕ مےٚ کٔرِو سا کینٛہہ۔ أمِس چھُ میون خانٛدار پَنُن بوے اَنان گُلہٕ پالُن۔ یہِ چھُ روزان گُلہٕ پالنہِ، تَتہِ درٛاو نہٕ یہِ کِہیٖنۍ۔ أمِس چھُ غفارُن بیُل یِوان، پیٚتُر بوے یِوان، وَل سا، وَل سا، وَل سا گَرٕ۔ تَتہِ چھُے مول۔ ہے نہ، مےٚ چھُ مول بَتہٕ رَناوان۔ کیٛاہ؟ مےٚ چھُ مول بَتہٕ رَناوان، بہٕ نہ سا وَسَس تور کِہیٖنۍ۔ أمۍ چھِ کٔرمٕژ کٲم، یِمو ووٚتھ تور وۄنۍ کیٛاہ، أمۍ ووٚن، یہِ چھُ کُلٮ۪ن نیران تَتہِ۔ اُہُنٛد مول گوٚو مجبوٗر، گُلہٕ پالُن نیٚچوٗ چھُ یِوان، سُہ چھُ دِوان نپالَس چوب۔ دوٚپنَس، ژٕ کٕہٕنٛدِس منٛز ژےٚ یِمَن چھَل چھانٛگٕر کٔرٕتھ، ژٕ کٕہٕنٛدِس حِصَس منٛز آوُکھ یور؟ بہٕ کَڑَکھ، أسۍ کٔڑ پَتہٕ تٔمۍ گُلہٕ پالَن تَتہِ، مےٚ تھٲے یِم زٕ شُرۍ بنٛد، نۄش تہِ تھٲونَم بنٛد، نیٚچوٗ تھوٚونَم بنٛد، دوٚپُن، 9 رٮ۪تَن ہٕنٛز کِراے دِ۔ کیٛاہ ووٚنُن گُلہٕ پالَن؟ گُلہٕ پال چھُ زِندَے، سُہ چھُ بیٚنٛدٕ زانٛہہ ترٛٲوِس نپالَس۔ دوٚپُن، مےٚ دِ 9 رٮ۪تَن ہٕنٛز کِراے، یِم کیٛازِ أنۍتھَکھ مٲلۍ پوٚتُر یور؟ أتھۍ پَتہٕ کٔڑِکھ أسۍ، گُل پالَن کٔڑ، نیٚچوٗ اَکھ تھٲونم نیٚچوٗ سُہ کوٗر بنٛد، بیٚیہِ تھٲونم نۄش بنٛد۔ اَسہِ ووٚن شاہپال چھُ زِندَے۔ شاہپال اوٚن، تٔمۍ تہِ دِژ پونٛسہٕ رۄپیَس 600 کِنہٕ کوٗتاہ، ژھٕننَس چَندَس، دوٚپنَس، "ژےٚ ہا گژھِ ناکارگی۔" أسۍ چھِ راتھ کیُتھ کَڑان ڈیرٕ، أسۍ چھِ گژھان گورِ ہِنٛدِس مکانَس منٛز، یُس مکانہٕ مُجٲہِدو تَتہِ، تَتہِ ٲسۍ مُجٲہِد پَتہٕ أسۍ نیٖرِتھ۔ اَسہِ گوٚو رٮ۪تھٕے درٛامتِس، مُجٲہِد ژاے تِم مٲرِکھ تَتہِ۔ تٔتھۍ مکانَس منٛز ٲسۍ أسۍ 3 ؤرِیَن۔ نۄم چھِ، یہِ چھُ میون نیٚچوٗ آسان، یُس حسنہٕ چھُ نوٗر بَٹُن، 3 ؤرِیَن۔ 3000-3000 رۄپیہِ چھُ بَران میون نیٚچوٗ کِراے۔ کٔژَن ؤرِیَن؟ 3 ؤرِیَن چھُ بَران میون نیٚچوٗ تَتہِ 3000-3000 رۄپیہِ کِراے۔ کٔرِو حِساب، 3 ؤرِیَن منٛز کوتاہ گوٚو یہِ؟ یہِ کۭژاہ کِراے گٔے 3 ؤرِیَن منٛز؟ الگ کمرَس یِمَن مٲلۍ پٔتھرَن۔ 3000-3000 رۄپیہِ چھِ ہٮ۪وان نوٗر بَٹُن حسنہٕ کِراے۔ تاکہِ پَتہٕ ییٚتٮ۪ن کوٚرُکھ رنٛگ زنٛگ ہُپٲرۍ، ییٚمۍ کُن میٛٲنۍ درٛوے 2.5 لَچھَن۔ بیٚیہِ ٲسٕس سیرٮ۪س زٕ گاڑِ، اَکھ گٲڑۍ چھےٚ پٔتۍ کِنۍ، اَکھ لٲجِکھ یَتھ مکانَس۔ مےٚ چھُ دیُن خۄدایسٕے جواب، بہٕ کَرٕ نہٕ اَکُے طرف کینٛہہ، بہٕ کَرٕ نہٕ اَکُے طرف کینٛہہ۔ پَتہٕ چھِ کَران کٲم، کوٚرُکھ اُدھر یِدھر، دۄشوٕے اورٕ یورٕ، بَنووُکھ ییٚتٮ۪ن یہِ کرٛاپَر۔ زٔمیٖن چھُ میون، زٔمیٖن چھُ میون، فارق بَٹَس چھِ پانٛژھ حِساب تہٕ 5 مَرلہٕ حِصَس، 5 مَرلہٕ، تَتہِ بۄنہٕ خام کَمرٕ زٕ، تہٕ بیٚیہِ چھَم رۄپیَس 70,000 حِصہٕ۔ میٲنِس خاندارَس وُمبُر گژھِ تہٕ حِصہٕ تٔمِس یی۔ مےٚ چھُ پننہِ جادادُک زٔمیٖن ییٚتٮ۪ن 1.5 کنال زٔمیٖن ہیوٚتمُت۔ مےٚ چھُنہٕ حِصہٕ دار اَتھ کٕہٕنۍ۔ مےٚ چھُنہٕ اَتھ حِصہٕ، نہ ہیوٚر، نہ چھُ مےٚ درٛوے، نہ چھُ مےٚ کانٛہہ حِصہٕ دار۔ اگر دوٚپُس، اگر ژٕ حِصہٕ دار چھُکھ، ژٕ ہاو کاکَس کَتہِ چھِ یَتھ؟ دوٚپُس، ژٕ ہاو کاکَس۔ دوٚپُس، ہاو کاکَس کَتہِ چھِ، اگر ژٕ حِصہٕ دار چھُکھ، میون ہیوٚر وَنان چھُ حِصہٕ دار، مےٚ ہٲیِن کاکَس کَتہِ چھِس۔ یہِ چھُ وَنان کاکَس ہٲیِو اگر تُہۍ حِصہٕ دار چھِو۔ ہٲیِو کاکَس کَتہِ چھِس۔ یِمو دیُت مےٚ تَمہِ ساتہٕ اَتھ وَتھ۔ کَتھ؟ کاکَد کَر؟ یِمَے آسان مُجرٕ ہسا، یِمَن چھَنہٕ پَیی اَسہِ کَر ہیوٚت۔ یِمو دیُت مےٚ اَتھ وَتھ تَمہِ ساتہٕ۔ یِمَن کَتہِ کوٚرمَس لیہوٗنۍ۔ دوٚپُن، ہے، ژےٚ کَتھ کِتھ کاکَد تیٚلہِ؟ ژٕ چھُکھ یہِ بَتہٕ مےٚ دیُن یہِ۔ کاکد ہٮ۪کان وٕنکٮ۪ن تہِ نیٖرِتھ، اگر آسٮ۪س، اگر آسٮ۪س، مےٚ چھُ پانَس وۄنۍ ناوَس کَرنَے، یہِ کیٛاہ ژھانٛڈِ؟ مےٚ چھُ پانَس ناوَس کَرنَے، یہِ کیٛاہ ژھانٛڈِ؟ مےٚ چھُ پانَس وۄنۍ کاکَس کَرنَے یَتھ۔ یہِ چھُ پہلٮ۪ن ہٕنٛدِس ناوَس، مےٚ وٕنہِ، مےٚ پَبیووٕے نہٕ۔ یِہوٚے واو ژھٕنہم دۄہَے، ژھٕنہم یِہوٚے واو۔ موجی، اگر یہِ تُہُنٛد چھُنہ، یِم کاکَس نیرَن وٕنکٮ۪ن تہِ۔ اگر تَمہِ منٛز حِصہٕ آسہِ، تِم کاکَس نیرَن وٕنکٮ۪ن۔ آ، وٕنکٮ۪س نیرِ۔ وٕنکٮ۪س زبٲنۍ سۭتۍ وَنہٕ نہٕ بہٕ کِہیٖنۍ۔ ییٚلہِ کاکَس نیرَن، تیٚلہِ آسہِ یِہُنٛد۔ ییٚلہِ مےٚ چھُ کاکَد، ییٚلہِ مےٚ ہیوٚت، مےٚ چھُ مام کۄل، مےٚ چھُ کاکَد اَنان کوٚتانٮ۪تھ۔ مام کۄل، کیٛاہ چھِ اَنان؟ بِل چھِ اَنان، بِل چھِ اَنان، سُہ چھُ اَنان گَرٕ موٗد، کیٛاہ نِم تیٚلہِ وَننِس ناو۔ اُہُنٛد مول، یِم چھِ زٔمیٖن مینان ییٚتہِ اَسہِ۔ ییٚمہِ ساتہٕ أسۍ، مگر یِم چھِنہٕ یور کھٔتۍ، یِمَن چھَنہٕ پَیی۔ یِم کوٚت گٔے؟ یِم ٲسۍ بۄنہٕ کَنے بَسان، یِمَن چھَنہٕ پَیی۔ ییٚمہِ ساتہٕ أسۍ ہٮ۪وان چھِ ییٚتہِ، مام کۄل چھُ زِندَے، مام کۄلٕنۍ بیُل چھُ زِندَے، یہِ ہا یہِ، کیٛاہ، بِل چھان چھُ زِندَے، یہِ ہا یہِ کیٛاہ، یوٗسف تیٖلہِ چھُ زِندَے، یِم ژوٗنٛٹھۍ جنت گار، یِم چھِ اَسہِ ترٛاوان یہِ زٔمیٖن میٖنِتھ، یِمَن چھَنہٕ مٲلۍ پوٚتھرَن پَتہ اَمِچ کِہیٖنۍ۔ پَتہٕ اوس میون ہیہَر باب کھسان، أسۍ ٲسۍ گُلہٕ پالنہِ، پَتہٕ اوس میون ہیہَر باب کھسان، یہِ اوس دَپان، بہٕ دِمَے، ہے، تُہۍ کوٚت گٔیوٕ؟ تُہۍ کیٛازِ کھٔتوٕ ڈَکھرِ وَسنہِ؟ ییٚلہِ نہٕ کِہیٖنۍ تھوٚو، نَتہٕ کیٛاہ کَرٕ ہا؟ مےٚ اوس نہٕ کٕہٕنۍ سہارٕ تَمہِ ساتہٕ۔ بہٕ اوسُس بیٚچھان، بہٕ اوسُس بیٚچھُن لایق۔ بہٕ اوسُس کُنہِ جایہِ گوٚژھُم کینٛہہ آسُن، شُرۍ رَٹہٕ ہاکھ تٔتی تَتھ وَچھَس تَلَن تَمہِ ساتہٕ۔ یِمو کیٛاہ تھوٚو بقایا؟ یِمو تھوٚو نہٕ اَسہِ کِہیٖنۍ، یِمو تھوٚو نہٕ لارِ تَل گاسہٕ اَسہِ کُنہِ۔ أسۍ چھِ بیٚچھِ لایق۔ بوٗزتھٕ؟ أسۍ چھِ بیٚچھِ لایق۔ 14 ؤری گٔے میٛٲنِس نیٚچوِس خدمت کَران۔ 14 ؤری۔ دیٖتوس 14 ؤرِیَن ہٕنٛز موٚزوٗرۍ۔ یہِ میٛٲنِس نیٚچوِس کھسہِ 14 ؤرِیَن، یہِ دِ کرٛاپرٕ منٛز حِصہٕ۔ 14 ؤرِیَن موٚزوٗرۍ کھسہِ، تہِ دِیِن میٛٲنِس نیٚچوِس، تہِ دِیِن میٛٲنِس نیٚچوِس 14 ؤرِیَن موٚزوٗرۍ۔ کرٛاپرٕ منٛز حِصہٕ کھسہِ، تہِ دِ میون نیٚچوٗ عٲش کٔرِتھ۔ ؤنِو تُہۍ کیٛاہ چھِو یَژھان وَنُن؟ 6.5 لَچھ دِتۍ۔ تۄہہِ چھُو 6.5 لَچھ دِتمٕتۍ۔ تۄہہِ نِش چھا تَتھ کینٛہہ ثبوٗت؟ أمۍ پال مٲلِک وَننٕے ژےٚ۔ دَپُس، اَن ثبوٗت، اَن گواہ۔ گواہ چھا تۄہہِ؟ گواہ چھا تۄہہِ؟ دِمے ژےٚ گواہ۔ گواہ چھا؟ وٕچھِو حظ، اگر تُہُنٛد حق چھُ یِمن نِش، سُہ مِلہِ تۄہہِ حظ، اگر تۄہہِ نِش گواہ چھِ، تی حظ؟ ٹھیٖک چھِ حظ؟ ٹھیٖک چھِ حظ؟ بِلکُل، بِلکُل۔ اگر أمِس گواہ ثبوٗت چھُ، مےٚ چھِ دِتمٕتۍ 6 لَچھ، بہٕ تھاوٕ 10 لَچھ۔ أمِس ثبوٗت اگر دِتمٕتۍ آسن، عٲش کٔرِتھ، بہٕ چھُس دِنہٕ خٲطرٕ تیار۔ بوز حظ، بوز حظ یوکُن۔ اگرے مثال، ییٚمہِ ساتہٕ مےٚ یہِ زٔمیٖن چھُ ہیوٚتمُت، تَتہِ چھَنہٕ پال محلہٕ کِس کٲنٛسے پَتہ۔ کیٛاہ چھَنہٕ کٲنٛسے پَتہ؟ یہِ چھُ مام کٔلۍ حٲجِس پَتہ، یوٗسُفَس پَتہ، بِل چھانَس پَتہ، یہِ چھُ اَسے پَتہ۔ بیٚیہِ اوس مےٚ بوے، بیٚیہِ بوے، بشیٖر بٹ چھُ مےٚ زِندَے بوے۔ ییٚمہِ ساتہٕ یہِ زٔمیٖن چھُ اَسہِ ہیوٚتمُت، یِمَن حظ چھَنہٕ پَے اَمہِ زٔمیٖنٕچ کِہیٖنۍ۔ مےٚ حظ چھِ ہیہَر بَب سٕنٛز 5 مَرلہٕ زٔمیٖن آمژٕ حِصہٕ، کَمرٕ زٕ خام، کَمرٕ زٕ، بیٚیہِ زٔمیٖنَس 5 مَرلہٕ، یہِ چھُ مےٚ حِصہٕ آمُت اَتہِ۔ بیٚیہِ چھِنہٕ دِتمٕتۍ پَتہٕ لاسٹَس ییٚلہِ زٔمیٖن کَنالَس ہُریو پَتھ کُن، تَتھ ووت بِگاڑ رۄپیَس 70,000۔ مےٚ چھُ قبرِ وَسُن۔ ڈال صٲب، لاسٹَس منٛز چھُس بہٕ اَکٕے کَتھ گُزٲرِش کَران لاسٹَس۔ مےٚ گٔے 14 ؤری کَران، مےٚ درٛاو نہٕ وۄنۍ 14 ؤرِیَن۔ مےٚ ما درٛاو حٲصلہٕ وۄنۍ کینٛہہ۔ یہِ چھُ ژھانٛڈان بیٚیہِ تہِ 14 وُہٕرۍ تی، مےٚ اوس یہِ حِصہٕ، أمِس اوس حِصہٕ 2.5 لَچھ اَتٮ۪ن تٔمِس اَتھَس حِصہٕ۔ مےٚ رٔٹۍ، تالہِ پٮ۪ٹھ مٔنٛدۍ مےٚ رٔٹۍ 2.5 لَچھ أہٕنٛدۍ۔ مےٚ دِتن 14 ؤرِین ہٕنٛز موٚزوٗرۍ، یِم دِتن پَنُن حِصہٕ، أمِس واتہِ تہِ نِیہِ نہٕ۔ مےٚ دِنۍ 14 ؤرِین ہٕنٛز موٚزوٗرۍ۔ چھِو تۄہہِ أمی پٲلمٕتۍ، اَکھ سیکنڈ۔ دۄنوَے مٲلۍ پٔتٕر۔ بہٕ پالان، بٕے پالان۔ 14 ؤری۔ چھا حقیٖقت؟ 14 ؤری چھِو تُہۍ یِہوٚے پالان؟ تَتہِ تیوٗت کال نہ سا گوٚو نہٕ۔ تیٚلہِ؟ گوٚو وۄنۍ، دوٚپُس حِسابٕے کر، گٔیے 14 ؤری کِنہٕ نہ؟ کوٗت کال گوٚو تۄہہِ؟ 2011 پٮ۪ٹھ کوٗتاہ سا ٹایم گوٚو؟ 2011 پٮ۪ٹھ حظ۔ 14 ؤری ہسا سیوٚد، بہٕ چھُس یورٕ۔ 14 ؤری۔ بہٕ ما کرٕ پانَس یہِ؟ سُہ اگر أمۍ پٲلۍ، کَتھ پٮ۪ٹھ؟ سُہ اگر أمۍ پراپرٹی وٕنکٮ۪س نی مےٚ مِثال۔ کَتھ؟ یہِ پَنُن ژھانٛڈِ، بہٕ تہِ ژھانٛڈٕ پَنُن۔ ژٕ سونٛچ میون تہِ۔ کَتھ پٮ۪ٹھ؟ 14 ؤری مطلب۔ تُہۍ کیٛاہ چھِو وۄنۍ یَژھان؟ تُہۍ کیٛاہ چھِو یَژھان؟ دِ ژٕ مےٚ نٮ۪صٕف۔ پراپرٹی دِ مےٚ نٮ۪صٕف، کیٛاہ کھسٮ۪س مےٚ؟ بہٕ دِمہٕ أمِس عٲش کٔرِتھ نٮ۪صٕف، برابر نٮ۪صٕف۔ مےٚ دِیِن 14 ؤرِین موٚزوٗرۍ، نِیِن نٮ۪صٕف۔ تُہی کٔرِو فٲصلہٕ۔ یہِ چلہِ نہٕ کینٛہہ۔ مگر أمۍ چھِنہ 14 ؤرِین موٚزوٗرۍ کٔرمٕژ تہِ، أمۍ چھِنہ تُہۍ پٲلمٕتۍ تہِ۔ أمۍ سُنٛد کیٛاہ اوس تَمہِ ساتہٕ زینان؟ اچھا۔ دوٚپُس، تُہۍ کیٛاہ چھِو کھٮ۪وان؟ یہِ کیٛاہ اوس خرچہٕ کُس اوس پکناوان تۄہہِ تیٚلہِ تَنہٕ؟ ہے، یہِ ہسا اوس، أمۍ چھُ زٔمیٖنہٕ کنال کُنمُت۔ پَتہٕ کوٚرنَس خانٛدر۔ سُہ چھُ وُنہِ بینکَس منٛز موٗجوٗدٕے، سُہ چھُ لون مےٚ کوٚڑمُت۔ أمۍ کوٚڑ لون، أمۍ کوٚڑ سون زَنان تہٕ أسۍ ما چھِ تَتھ شریٖک؟ تُہٕنٛدۍ مٲلۍ چھا زٔمیٖنہٕ کنال کوٚڑمُت تَمہِ ساتہٕ؟ خانٛدر کوٚرنَس۔ اچھا، خانٛدر کوٚرنَس تُہٕنٛدۍ مٲلۍ۔ مِثال گٲڑۍ۔ سۄ کوٚت گٔے؟ ٹھیٖک۔ تی حظ؟ کیٛاہ وَنان؟ دَپان، زٔمیٖنہٕ کنال چھُ کُنمُت تۄہہِ۔ مےٚ چھُ 1.5 لَچھ رۄپیہِ بوٚرمُت مۄہرٕ، بہٕ ہاوکھ تۄہہِ نِکَن نام وُنی ہٲیِتھ۔ 1.5 لَچھ چھُ مےٚ مۄہرٕ بوٚرمُت، لَچھ رۄپیہِ چھُ مےٚ KCC لون کوٚڑمُت سٹیٹ بینکَس منٛز، وُنہِ چھُس والان نَکھٕ۔ تُہۍ گٔژھِو سٹیٹ بینکَس منٛز، 2014 منٛز چھُ مےٚ 2014 منٛز کوٚرمُت خانٛدر، نومبر۔ ژٕ وٕچھ، اوس اگستَس رٮ۪تَس منٛز چھُ مےٚ لَچھ رۄپیہِ کوٚڑمُت لون ہُم سٕنٛدِس بٕڈبَب سٕنٛدِس ناوَس۔ وٕنکٮ۪س تہِ بہٕ نَکھٕ والان سُہ، تُہۍ ہیٚکِو سُہ وٕچھِتھ، معلوٗم کٔرِتھ، ژوٗرِ چھُنہٕ کینٛہہ۔ تۄہہِ نِش یژھو زانُن، ییٚمہِ ساتہٕ أمِس بابتھٕرَس تۄہہِ نِکاح اوسوٕ، تۄہہِ چھُوا تَمہِ ساتہٕ زٔمیٖنہٕ کنال کُنمُت کِنہٕ ہُم چھِ لون کوٚڑمُت حظ؟ یہِ تَمہِ ساتہٕ کُنمُت۔ آ، سُہ چھُ کُنمُت مےٚ، سُہ چھُ کُنمُت۔ زٔمیٖنہٕ کنال چھُو تۄہہِ کُنمُت۔ تَتھ کوٗتاہ آووٕ تۄہہِ تَمہِ ساتہٕ؟ 3 لَچھ رۄپیہِ۔ 3 لَچھ رۄپیہِ۔ 3 لَچھ۔ تِم لٲگۍوٕ تۄہہِ أمِس نِکاحَس؟ نہ، أمِس تہِ لٲگۍ، پانَس تہِ کھیوٚو۔ اچھا، اچھا، یعنی کہِ أمِس تہِ لٲگۍوٕ، پانَس تہِ کوٚروٕ خرچہٕ۔ ییٚمۍ سُنٛد چھُ وَنُن کہِ زٔمیٖنہٕ کنال سُہ چھُ اَسہِ کُنمُت، اَکھ لوٚگ أمِس تہِ، بیٚیہِ گوٚو خرچہٕ تہِ۔ یہِ چھُ وَنان، نہ، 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 یہِ چھُ وَنان بیٚیہِ، بہٕ وَنان یِم لاسٹ، یِمَن اوس ٹوٹل اَکُے کنال زٔمیٖن، تَتھ کوٚر یِمو حِصہٕ اورٕ یورٕ۔ یہِ أنِن ثبوٗت، گواہ أنِن، یہِ چھُنہٕ مطلب، یہِ چھُنہٕ ژوٗرِ روزِ نہٕ کینٛہہ۔ ترٛےٚ کنال زٔمیٖن۔ یہِ روزِ نہٕ، یہِ روزِ نہٕ ژوٗرِ کینٛہہ، بہٕ چھُس وَنان، یہِ روزِ نہٕ ژوٗرِ کینٛہہ۔ تُہۍ کٔرِو، یہِ گژھِ پُلیٖسَس۔ کورٹ چھُ یَلہٕ اَمہِ خٲطرٕ، یہِ گژھِ نہٕ کورٹَس۔ یہِ گژھِ نہٕ اَمہِ خٲطرٕ کورٹَس۔ اَکُے کنال زٔمیٖن، تَتھ تہِ کوٚرُکھ حِصہٕ۔ اَکھ سیکنڈ، تُہُنٛد کیٛاہ چھُ وَنُن؟ 3 کنال، 3 کنال، 3 کنال۔ کٔژ حظ کنال زٔمیٖن ٲسوٕ تۄہہِ ٹوٹلَس منٛز؟ یا اَمہِ ساتہٕ۔ ٹوٹلَس منٛز کٔژ کنال زٔمیٖن ٲسوٕ تۄہہِ؟ تَتہِ تہِ ٲسۍ اَسہِ 3 لَچھ پٔتۍ پٔتۍ، مگر تِم کٕنۍ 3 کنال ٲسوٕ تۄہہِ؟ تِم کٕنۍ اَسہِ برونٛٹھ برونٛٹھ کٕنۍ اَسہِ تِم۔ پَتہٕ کوٚر مےٚ لَچھ رۄپیہِ۔ ییٚمہِ ساتہٕ تۄہہِ یہِ منٛگتہٕ روٚٹوٕ نا، تَمہِ ساتہٕ کوٗتاہ زٔمیٖن اوسوٕ تۄہہِ پانَس؟ کنالہٕ، کنالہٕ۔ اَکھ کنال؟ کنال۔ 3 کنال کِنہٕ اَکھ کنال؟ نہ، کنال۔ اَکھ کنال۔ اَکھ کنال۔ یہِ چھُ وَنان تُہُنٛد فادر اَکُے کنال۔ یہِ اوس یِمو برونٛٹھٕے کٕنمٕتۍ تِم۔ دَپان چھِنہ، زٕ ٲسۍ برونٛٹھٕے کٕنمٕتۍ۔ أسۍ چھِنہ، تَمہِ منٛز کھسہِ ہا نہٕ مےٚ۔ سُہ گژھِ ہا مٲلِس۔ سُہ چھُنہ مٲلِس سۭتۍ۔ سُہ چھُنہ، سُہ چھُے ژےٚ أمِس وَنُن۔ دوٚپُس، سُہ کَتہِ؟ ژٕ ہٮ۪کَکھ سُہ مٲلِس ؤنِتھ، ژٕ ما ہٮ۪کَکھ ییٚمِس ژٕ وٕنکیٚس دعوا چھُکھ کران، سُہ ما ہٮ۪کَکھ ژٕ أمِس بابتھٕرَس ؤنِتھ؟ مِثال، اگر وۄنۍ زٔمیٖنہٕ کنال، مےٚ کھسہِ نہٕ تَمہِ منٛز کِہیٖنۍ، اگر مِثال أمِس خانٛدر اَکہِ کنالہٕ منٛز ہیٚکہِ ہَکھ ژٕ ؤنِتھ، اَکہِ کنالہٕ منٛز ہیٚکہِ ہَکھ ژٕ ؤنِتھ۔ مِثال۔ البتہ ہُمو ترٛیٚیو منٛز، سُہ چھُ ژےٚ مٲلِس سۭتۍ، ژےٚ مٲلۍ سُہ کُنمُت چھا، خرچومُت چھُنا، کیٛاہ چھُنا کوٚرمُت، سُہ گوٚو ژےٚ مٲلِس سۭتۍ۔ البتہ اَکہِ کنالہٕ منٛز ہٮ۪کَکھ ژٕ ییٚمِس ؤنِتھ۔ تُل مۄکلاو تہٕ وۄنۍ کَتہِ چھِ أسۍ گرِ؟ بہٕ چھُس یورَے وَنان، مےٚ دِیِن 14 ؤرِین موٚزوٗرۍ، ییٚمِس واتہِ، بہٕ دِمہٕ أمِس برابر حِصہٕ۔ مےٚ دِیِن 14 ؤرِین موٚزوٗرۍ، مےٚ مٲلۍ پٔترَن کوٚرُکھ۔ بہٕ چھُس وَنان یورَے، تُہۍ بوٗزِو کَتھ، 14 ؤرِین ہٕنٛز موٚزوٗرۍ دی مےٚ یوکُن حِصہٕ، نِیِن عٲش کٔرِتھ مٲلۍ پٔتٕر اَصٕل پٲٹھۍ۔ بِلکُل۔ وٕچھِو حظ، دُنیا تہِ چھِ روزِ ییٚتی، پراپرٹی تہِ روزِ ییٚتی، ٲخٕر چھُ مَرُن، ٹھیٖک چھا؟ ٲخٕر چھُکھ ژٕ أمِس، ٲخٕر چھِ ژےٚ پیٚتٕر۔ مےٚ وۄنۍ کَتہِ، وۄنۍ نے واتہِ وۄنۍ یہِ پیٚتٕر کینٛہہ، أمۍ کوٚرُس بہٕ گامہٕ شہر بدنام۔ وۄنۍ کَتہِ، وۄنۍ کُس پیٚتٕر روزِ؟ أمۍ ٲس وۄنۍ راتھ تۄہہِ ویٖڈیوَس منٛز ووٚنمُت، أمۍ کھیٚیہِ مےٚ ییٖتِس پراپرٹی۔ ییٖتِس کھیٚنم 6 لَچھَن کھیٚنم پراپرٹی۔ 7 لَچھَن کھیٚنم پراپرٹی۔ نوتوان، بوٗزِو میون۔ بِلکُل، وَن ژٕ۔ نوتوان۔ اگر تُہۍ أمِس پٮ۪ٹھ رحم کٔرِو نا، تۄہہِ پٮ۪ٹھ کَرِ اللہ تعالیٰ رحم۔ وارٕ بوٗزِو میٲنۍ کَتھ۔ ژےٚ چھُے اللہ تعالیٰ ہَن صحت دیُتمُت، نَرِ زنٛگ چھِنَے دِژمٕژ، عزت چھُنَے دیُتمُت، ژٕ ہٮ۪کَکھ وُنہِ خبر کوٗتاہ زیٖنِتھ تہٕ خبر کوٗتاہ کَمٲیِتھ۔ حقیٖقت چھِ، بِلکُل۔ ٹھیٖک چھا؟ یہِ چھُ نوتوان، ٹھیٖک چھا؟ أمِس چھَنہٕ بیٚہنٕچ جاے کُنہِ جایہِ، أمِس چھَنہٕ روزنٕچ جاے کُنہِ جایہِ۔ اگر وۄنۍ تَمہِ ساتہٕ ووٚن مےٚ، ژٕ برونٛٹھ کَنہِ چھُے، دَپُس مےٚ، ژےٚ ووٚن یا تَمہِ ساتہٕ، ژٕ چھُکھ، یہِ دِیی ژےٚ الگ کَمرٕ بَنٲوِتھ، تُہۍ بِہِو مٲلۍ پٔتٕر الگ کَمرَس منٛز یوکُن ییٚتی۔ دَپُس، یہِ چھا پوٚز؟ اہن حظ، مےٚ مون نہٕ ییٚتٮ۪تھ کینٛہہ۔ مےٚ دوٚپ، پَگاہ تھاوِ مےٚ أہٕنٛز خانٛدارِنۍ بیٚیہِ کینٛہہ لٲگِتھ۔ بہٕ کھوٗژُس۔ اَدٕ بدل کُنہِ جایہِ دِ، یہِ چھا ضروٗری ییٚتی دی حظ؟ کیٛاہ؟ بہٕ کیٛاہ دِمہٕ؟ مےٚ نَے پانَس یہِ مےٚ پوٚر کینٛہہ، مےٚ نَے پانَس چھُ، أمِس کیٛاہ دِمہٕ؟ ژٕ وَن تہٕ مےٚ، مےٚ نَے پانَس۔ نہ، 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 اَکھ سیکنڈ، اگر ژےٚ یہِ دِوان چھِ، وۄنۍ ییٚتی چھُ دیُتمُت مےٚ حصہٕ، وۄنۍ اگر ژےٚ ییٚتی چھِ دِوان، دَپان چھِ بہٕ دِمَے ژےٚ ییٚتی بَنٲیِتھ الگ کُن، تٔتی بیٚہِو مٲلۍ، تیٚلہِ کیٛاہ حرجہِ چھُ ژےٚ؟ نہ، بہٕ ہٮ۪کہٕ نہٕ ییٚتٮ۪تھ۔ اگر دوٗر کُنہِ جایہِ گژھِ، مگر ییٚتٮ۪تھ نہٕ وۄنۍ کینٛہہ۔ اگر تۄہہِ تَمہِ منٛز ییٚتہِ کَمہِ منٛز؟ بہٕ چھُس وَنان أمِس، یہِ چھُ پَنُن ژھانٛڈان، بہٕ دِمَس حِصہٕ، مےٚ دِ 14 ؤرِین ہٕنٛز موٚزوٗرۍ مٲلۍ پٔتھٕر، دۄنوَے مٲلۍ پٔتھٕر۔ 14 ؤرِین ہٕنٛز موٚزوٗرۍ دِیِن مےٚ، بہٕ چھُس حِصہٕ دِنہٕ خٲطرٕ تیار۔ مےٚ کیٛازِ پیٚیہِ نہٕ مکانٕے، کھسہِ نہٕ مےٚ یِمَن کُن، بہٕ بیٚہمہٕ کُنہِ جایہِ کِراے، بہٕ دِمہٕ مکانٕے یِمنٕے۔ مگر مےٚ دِیِن 14 ؤرِین ہٕنٛز موٚزوٗرۍ گۄڈٕ۔ ییٚلہِ یہِ پَنُن ژھانٛڈِ، بہٕ تہِ ژھانٛڈا پَنُن۔ مےٚ چھِنہ موٚزوٗرۍ کٔرمٕژ پانہٕ، مےٚ چھُ خوٗن کوٚڑمُت، چھُ مےٚ پَتہ راتَس راتَس اوسُس وُہٕرۍ آسان۔ پانٛژھ پانٛژھ گاڑِ اوسُس بہٕ چلاوان۔ ییٚتہِ پرٛژھ، ییٚتہِ چھِ سٲری ڈرایور، تِمَن پرٛژھ یُس پانٛژھ گاڑِ آسہِ چلاوان، تٔمِس کُس حالت آسہِ گژھان۔ پانٛژھ پانٛژھ گاڑِ اوسُس بہٕ چلاوان۔ ژےٚ کیٛاہ حرجہِ چھُ؟ وٕچھ حظ، اگر ژےٚ ییٚتٮ۪ن دِیہِ بَنٲیِتھ سایڈَس کُن، ژےٚ کیٛاہ چھُ حرجہِ روزنَس منٛز؟ تَتھ روزِ دروازٕ تہِ الگ، تَتھ روزِ گیٹ تہِ الگ۔ ژٕ بوز کَتھ۔ مےٚ چھِ مِثال، مےٚ چھِ ییٚکیٛاہ کَمرٕ روٚٹمُت۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ نیٖرِتھ تَتٮ۪تھ کینٛہہ۔ مےٚ أنۍ 10 چیٖز تَتٮ۪تھ۔ چاہے مےٚ کیٛاہ کوٚر، کیٛاہ نہٕ کوٚر، ژےٚ وُچھُتھ۔ مےٚ أنۍ تَتٮ۪تھ 10 چیٖز۔ مثال، یہِ مےٚ کھسٮ۪س نٮ۪صٕف پرٛاپرٕ منٛز، سُہ گوٚو مۄکلاوُن تہٕ اَکے ساتہٕ۔ بہٕ ما یِمہٕ پَگاہ بار بار ژےٚ نِش۔ تیٚلہِ چھِ اَمہِ خٲطرٕ کورٹ، تیٚلہِ پُلیٖس سٹیشن۔ وٕچھ، تۄہہِ آیوٕ مےٚ نِش ناظریٖن، بہٕ یژھٕ تۄہہِ وَنُن کہِ بہٕ کیٛازِ ووٚتھُس یَتھ مسلَس منٛز۔ یہِ چھُ نوتوان حظ۔ تُہۍ ؤتھِو اَکھ سیکنڈ تھوٚد۔ تُہۍ ؤتھِو تھوٚد۔ وٕچھِو حظ، یہِ چھُ نوتوان حظ، حتیٰ کہِ پالہٕ محلس منٛز ووٚن مےٚ واریاہو جامع مسجد نیٚبرٕ کنہِ، دوٚپُکھ، اکھ سیکنڈ کٔرِو یُکنُے حظ۔ پالہٕ محلہٕ منٛز ووٚن مےٚ واریاہو جامع مسجد نیٚبرٕ کنہِ، دوٚپُکھ، یہِ حظ، ییٚمِس حظ ؤسۍ 20 دۄہ جامع مسجدِ منٛز شیٚنٛگِتھ، ییٚمِس سۭتۍ کرتہٕ حظ کانٛہہ انصافا، ییٚمِس یِتھ کٔنۍ زٔمیٖنہٕ نیاے چھُس، حصہٕ نیاے چھُس، تہٕ أمِس وٕچھ تہٕ اگر چانہِ دٔسۍ أمِس مدد مِلہِ کانٛہہ، تو سُہ گوٚو نوٗرن علیٰ نوٗر۔ تو اَوَے ووٚتھُس بہٕ یَتھ مسلَس منٛز۔ وۄنۍ بوٗزوٕ تۄہہِ پانَے سٹوری تہِ، اَنَدر سایڈ سٹوری تہِ تھٲو مےٚ تۄہہِ تام حظ، ییٚمِس بیٚیہِ اوس پَتھر مہراج دیٖن صٲبٕنۍ سٹوری تہِ تھٲو مےٚ تۄہہِ تام حظ، ریاض صٲبٕنۍ سٹوری تہِ تھٲو مےٚ تۄہہِ تام حظ۔ وۄنۍ اَمہِ پَتہٕ کَرِ عوام تہِ فٲصلہٕ، اَمہِ پَتہٕ چھُ کورٹ، اَمہِ پَتہٕ چھُ پُلیٖس سٹیشن حظ۔ تو اَمہِ پَتہٕ ہٮ۪کہٕ نہٕ بہٕ حظ کِہیٖنۍ کٔرِتھ۔ ٹھیٖک چھُ حظ؟ وٕچھِو حظ، یِمو دِژیو تۄہہِ آپشن کہِ بہٕ دِمے ژےٚ ییٚتی بَنٲیِتھ الگ، مگر ژٕ چھُکھ نہٕ تَتھ پٮ۪ٹھ ایگری گژھنہٕ خٲطرٕ تیار حظ۔ ٹھیٖک چھُ حظ؟ یی چھا تُہُنٛد وَنُن؟ ژٕ چھُکھ نہٕ تَتھ پٮ۪ٹھ ایگری، ژٕ چھُکھ دَپان مےٚ دِیِن سا برابر ییٚمہِ منٛز نٮ۪صٕف حِصہٕ۔ ٹھیٖک چھُ حظ؟ مگر یوٗتاہ مےٚ چھُ باسان کہِ اگر 14 ؤرِین أمۍ تۄہہِ پٲلوٕ، یوٗتاہ مےٚ چھُ باسان حظ، 14 ؤرِین پٲلوٕ تۄہہِ أمۍ، ٹھیٖک چھا؟ مگر یَپٲرۍ یُس تُہۍ اِلزام چھُ یہِ لگاوان کہِ یِتھ کٔنۍ سا کوٚر أمۍ، تۄہہِ نِش چھا تَتھ گواہ کانٛہہ؟ وٕچھِو حظ، شریعت تہِ چھِ وَنان کہِ تۄہہِ دِیِو حظ زٕ گواہ یا کٔرِو حظ قسم۔ کیٛاہ؟ تۄہہِ نِش چھا گواہ یُس تۄہہِ اِلزام اگر قسم تہِ پیٚیہِ کرُن، قسم تہِ کرو، ثبوٗت بہٕ ژھٕنو تۄہہِ الگ میٖڈیاہَس پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، بہٕ ہٮ۪کو تۄہہِ ثبوٗت ہٲیِتھ، ویٖڈیو ہٮ۪کو بہٕ تۄہہِ ہٲیِتھ، یہِ کۄس غلطی چھِ کران، یہِ کَتھ وجہَس پٮ۪ٹھ کوٚر مےٚ ییٚتہِ۔ گوٚو تۄہہِ نِش چھُ گواہ۔ بِلکُل حظ، ثبوٗت اَسہِ نِش۔ اَسہِ نِش چھُ ثبوٗت۔ تَمہِ ساتہٕ ووٚن مےٚ أمِس، ییٚمہِ ساتہٕ یہِ غلطی أمۍ کٔر، بہٕ چھُس آسان پھیرَس تَمہِ ساتہٕ، بہٕ اوسُس نہٕ گَرِ تَمہِ ساتہٕ، بہٕ اوسُس پھیرَس۔ مےٚ ووٚن أمِس تَمہِ ساتہٕ، تورٕ ییٚلہِ بہٕ آوُس نا، بہٕ ییٚلہِ اَندَر ژاوُس، مےٚ وُچھ خانٛدارِ سُہ فون کَتہِ، تٔمِس ٲسۍ وَرَنڈَس پٮ۪ٹھ، مےٚ کوٗر تہِ تہٕ خانٛدارِ تہِ ییٚتٮ۪ن وَرَنڈَس پٮ۪ٹھ وَدان۔ ییٚلہِ مےٚ تٔمۍ فون کوٚر، یِتھ پٲٹھۍ دوٚپمَس، ہے، بہٕ چھُس پَکان، ژٕ مہ ہےٚ ٹٮ۪نشَن، ژٕ روز أتی۔ بہٕ حظ چھُس پَکان، بہٕ سا پرٛژھُس بہٕ أتی، ژےٚ کیٛاہ دٔلیٖل گٔیی؟ پَتہٕ ییٚلہِ بہٕ اَندَر أمِس ژاوُس نا، ووتُس یوٚتَن، اَندرٕ یوت ژاوُس، مےٚ ژاو ہٲر ہیوٚر گیٹہٕ کِنۍ۔ أمۍ اوس نا کوٚرمُت مالِنٮ۪ن تہِ فون۔ تَمہِ ساتہٕ آیہِ أمِس ہٲر، بہٕ ژاوُس أمِس اَندَر۔ ییٚمِس ژاوُس، أمِس کھَجہِ مےٚ زٕ لَتہٕ۔ أمِس وۄتھ تھوٚد، یِمَن دِ جواب۔ ژےٚ کیٛاہ تھا کوٚرمُت چھُتھ، یِمَن دِ جواب، وۄتھ تھوٚد۔ دوٚپُس، وۄتھ کیٛاہ بِستَر منٛز تھوٚد؟ تیوٗت کال اوسوٕ تۄہہِ ٹھیٖک، تیوٗت کال اوسوٕ اَصٕل پٲٹھۍ، بِلکُل ٹھیٖک، تیوٗت کال اوسوٕ تۄہہِ ٹھیٖک۔ بوز کَتھ۔ یہِ چھُ بوتان۔ وۄنۍ چھُ بوتان یہِ۔ اَکھ سیکنڈ، اَکھ سیکنڈ۔ پانہٕ چھُکھ مُترا کَتھ کِہیٖنۍ۔ سُہ تھوٚو أمۍ کھاد مول راتَس ماتامال۔ نہ، بہٕ چھُس وَنان، یُس یہِ وَنان چھُ کہِ تیوٗت کال ٲسۍ أسۍ بِلکُل ٹھیٖک، تیوٗت کال ٲسِو تُہۍ ٹھیٖک یِمَن 14 ؤرِیَن؟ ٹھیٖک۔ کانٛہہ پرابلم نہ، کُنہِ ساتہٕ ما ووٚنوٕ تۄہہِ أمۍ کینٛہہ؟ تیٚلہِ کیٛاہ گوٚو اچانک، کیٛاہ ووٚن مےٚ نہٕ، ییٚلہِ اِنسان گۄبان چھُ، پَتہٕ چھِ دَپان، کِتھ کٔنۍ کَڑَس زنٛگ؟ ووت۔ مےٚ چھِ پٔتۍ کِنۍ۔ اکھ سیکنڈ پتھر بِہِو، اکھ سیکنڈ پتھر بِہِو، یپٲرۍ چھِ ناظریٖن وٕچھان۔ فون۔ یہِ کیٛازِ گۄبیووُکھ نہٕ تُہُنٛد مول؟ اگر یہِ تُہُنٛد مول کیٛازِ گۄبیووُکھ؟ یہِ چھُ بتہٕ، یہِ چھُ پیومُت وۄنۍ شخص۔ مےٚ چھِ ؤری ژور کَڑٕنۍ، ؤری 10۔ یہِ چھُ پیومُت۔ نہ، بہٕ چھُس وَنان یِتھ کٔنۍ ہُہ، أمِس اوس سونٛچُن میون۔ کٔر نہٕ کانٛہہ کَتھا۔ کٔر نہٕ کانٛہہ کَتھا۔ بہٕ نوتوان۔ وۄنۍ کیٛاہ چھِ یہِ ریاض صٲب ٲخرتس پٮ۪ٹھ؟ بہٕ نہ چھُس، بہٕ کیٛاہ چھُس وَنان؟ مےٚ سُہ تھوٚو، أمۍ سۭتۍ اوترٕ زِٹھیو فٲصلہٕ کوٚر، دوٚپُس، شےٚ زِٹھۍ ژےٚ أنۍ تَکھ سۭتۍ، تِمو کیٛاہ فٲصلہٕ کوٚرُے ژےٚ؟ ییٚلہِ تِمو سچٲیی کہانی بوٗز، میٖڈیاہَس ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، مگر تِمن ہوو مےٚ ثبوٗت۔ ٹھیٖک۔ تۄہہِ ہٮ۪کو بہٕ الگ میٖڈیا ورٲے ثبوٗت ہٲیِتھ، کیٛاہ اوس یہِ کران، سُہ ہٮ۪کو بہٕ تۄہہِ ہٲیِتھ۔ اچھا، تُہُنٛد، چلو، اَمہِ نِش أمِس دِژ مےٚ یہِ تہِ اوپشن، بہٕ دِمے ژےٚ ییٚتٮ۪ن کمرٕ بنٲیِتھ، بِہِو تٔتھی مٲلۍ پتھر الگ۔ اَتھ منٛز کوٗتاہ زٔمیٖن دی حظ؟ کتھ منٛز؟ اگر یہِ کمرٕ، بہٕ چھُس وَنان، مےٚ چھُنہٕ پانس ییٚتٮ۪ن تہٕ أمِس کیٛاہ، مےٚ چھُ ییٚتھس ماجہِ ہُنٛد مٲلۍ سُنٛد۔ اگر مےٚ پنُن آسہِ ہا، یِہُنٛد آسہِ ہا، بہٕ دَپہٕ ہا، یہِ وَنان چھِ کہِ 6.5 لَچھ رۄپیہِ چھِ مےٚ تَمہِ ساتہٕ۔ دَپُس، اگر ژےٚ دِتمٕتۍ آسہٕ ثبوٗت گواہ، اَن ژٕ اکھ، اکھ اَن ژٕ ثبوٗت گواہ، ژےٚ دِتمٕتۍ آسہٕ۔ کمرٕ یہِ دی حظ ژٕ بَنٲوِتھ۔ بہٕ اوسُس دَپان، بہٕ دِمہٕ أمِس کمرٕ، أمۍ مون نہٕ ییٚتھس روزُن تہِ، کیٛاہ سا، مےٚ ما پیٚیہِ مٲلِس خدمت کَرٕنۍ؟ یہِ سوٗنٛچزیو تُہۍ کَتھ۔ مےٚ ما پیٚیہِ مٲلِس کَرٕنۍ؟ ییٚلہِ مےٚ أمِس ووٚن مول تہٕ ژٕ، تُہۍ بِہِو اوکُن الگ، کیٛازِ ژےٚ کٔرٕتھ تِژھ پرٛابلِم، ژےٚ چھَنہٕ وۄنۍ اَندَر جاے کِہیٖنۍ نہٕ۔ مول تہِ رَٹُن اَصٕل پٲٹھۍ، بہٕ دِمے ژےٚ اوکُن کَمرٕ بَنٲیِتھ۔ زِٹھوٕے ووٚنُس تِموٕے زیٚیو۔ أمۍ مون نہٕ، بہٕ ہسا روزٕ کِراے، بہٕ ہسا، مےٚ دِیِن سا کِراے، بہٕ روزٕ کِراے، بہٕ روزٕ نہٕ ییٚتہِ کِہیٖنۍ نہٕ۔ وۄنۍ چھِ پَتہٕ تَمہِ پَتہٕ تۄہہِ نِش آمُت ژھانٛڈنہِ پرٛاپرٹی۔ اگر أمِس اَکھ گواہ، بہٕ چھُس وَنان یورَے، مےٚ چھِ 5 مَرلہٕ زٔمیٖن أہٕنٛز رَچھمٕژ، 5 مَرلہٕ زٔمیٖن چھِ مےٚ، کَمرٕ زٕ رٔٹمٕتۍ أہٕنٛدۍ۔ یہِ تَتھ واتہِ، أسۍ تھاووس 10 لَچھ تہِ۔ مےٚ دِتن 14 ؤرِین ہٕنٛز موٚزوٗرۍ، بہٕ دِمَس پَنُن حِصہٕ۔ یہِ کیٛاہ چھِ وَنان، دَپان 14 ؤرِین ہٕنٛز موٚزوٗرۍ؟ یہِ کَتھ پٮ۪ٹھ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ مِثال، أمۍ کَر مگر 14 ؤرِین چھُنہ تٔمۍ پٲلمٕتۍ۔ کَم؟ یہِ چھُ یہِ وَنہِ ژےٚ کانٛہہ تہِ مےٚ بۄنہٕ کَنہِ۔ مِثال۔ وَن حظ، وٕنکٮ۪س وَن، مِثال، بہٕ اوسُس وَن۔ رۄپیہِ 10 زینان، یہِ اوس مےٚ کالہٕ پگہٕے لاگان لَڑٲے۔ ہے، ییٚمۍ سُنٛد دَوا۔ بہٕ کَتہِ اَنہٕ؟ اگر أمۍ مِثال کَن وجوٗدَس پٮ۪ٹھ رٔٹۍ منٛگتہٕ۔ ٹھیٖک۔ أسۍ ٲسۍ کُٹھِس منٛز آسان بٮ۪مار۔ دوٚپُس، زن لَچھ رۄپیہِ 10۔ اَکھ سیکنڈ، اَکھ سیکنڈ۔ وَن ژٕ، وَن وٕنکٮ۪ن۔ دوٚپُس، زن لَچھ رۄپیہِ 10۔ ہے، ژےٚ چھُے تَران فنڈ۔ سُہ خرچہٕ کُس اوس پکناوان تِمن ؤرین تیٚلہِ، یِمن 14 ؤرین؟ کُس؟ بہٕ اوسُس نا دِوان۔ بہٕ اوسُس نا دِوان۔ ساس تہِ زینان۔ ناظریٖن، بہٕ وَنہٕ تۄہہِ یہِ کہِ یہِ چھُ ٹیلر کٲم تہِ حظ پانہٕ کران۔ یہِ چھُ یہِ سٕژ کٲم تہِ پانہٕ کران۔ کوٗتاہ ٲسِو تُہۍ تِمن دۄہن لگ بگ، ییٚمہِ ساتہٕ تُہۍ گۄڈٕ ٲسِو؟ 4000 تہِ زینان، 5000 تہِ زینان، بہٕ اوسُس ٹایمس تُلان 2000 تہٕ 3000۔ اوسُس بہٕ ہُنٛد خانٛدارنہِ دِوان۔ مےٚ تہِ ٲس یٔڈ۔ بہٕ وَنَے نا۔ اچھا، گوٚو تُہۍ ٲسِو أہٕنٛدِ خانٛدارنہِ دِوان خرچہٕ خٲطرٕ؟ خرچہٕ خٲطرٕ۔ منٛزٕ اوس دَپان، ییٚتہِ چھِنہٕ صابنٕے، تھاوان چھِ پَلو کٔڑِتھ باتھ روٗمَس منٛز۔ بہٕ اوسُس گژھان اَنان صابن۔ ٹھیٖک۔ بیٚیہِ اَمہِ مٔزیٖد؟ اَمہِ مٔزیٖد کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ یہِ ژےٚ ووٚن۔ گوٚو خرچہٕ ٲسِو تُہۍ پانہٕ بہٕ اوسُس دِوان پَنُن۔ ٹھیٖک، گوٚو پانَے ٲسِو تُہۍ پَنُن پان پالان۔ بہٕ اوسُس مٲلِس ٲسوا دوا ووا اَنان؟ أتی چھِ وَنان، أتی یہِ وَنہِ وٕنکٮ۪س شاہِد ووٚن۔ کَرِ خدمت، بہٕ دِمَے بَتہٕ رٔنِتھ ژےٚ تہٕ ژٕ کھیٚیہِ ہَم، بَتہٕ کھیٚیہِ ہَم۔ یہِ کٔمۍ ووٚنوٕ؟ أمی ووٚنُم۔ بہٕ کیٛاہ درٛاس پَتہٕ؟ پَتہٕ تہِ درٛاس بہٕ۔ اچھا، اچھا۔ خۄدایَس پَتھ چھُ یِہوٚے۔ أمۍ چھُوا تۄہہِ دوا ووا زانٛہہ دیُتمُت أنِتھ، کانٛہہ رۄپیہِ 10 دِژمَس؟ پوٚز ؤنۍزیو۔ نہ دِتُن أمۍ، مٔنٛزۍ مٔنٛزۍ دِتُن رۄپیہِ 10 دِتُن۔ گوٚو مٔنٛزۍ مٔنٛزۍ اوسُو دِوان۔ مٔنٛزۍ مٔنٛزۍ اوس دِتُن۔ اچھا، یُس خرچہٕ یِمن 14 ؤرین گوٚو، تَتھ منٛز چھا أمۍ خرچومُت کینٛہہ تُہُنٛد نیٚچی؟ ییٚمہِ؟ مےٚ چھَنہٕ تہِ چھَم نہٕ پَے، أمۍ کیٛاہ چھُ کوٚرمُت پَتہٕ۔ نہ، یِتھ کٔنۍ توتہِ کیٛاہ چھُو تۄہہِ باسان؟ أمۍ آسیا لوگمُت یَتھ؟ دِوان کُس اوسوٕ تۄہہِ ییٚتہِ خرچہٕ، کھٮ۪ن وٮ۪ن، باقٕے چیٖز، پَلو پوشاک؟ خاص نہٕ کِہیٖنۍ۔ خاص نہٕ کینٛہہ۔ یہِ اوسا یِہوٚے ریاض صٲبٕے اوسا دِوان؟ یہِ اوس دِوان، یہِ اوس اَنان، یہِ اوس گَرَس اَنان، کَران۔ بہٕ وَنہٕ تی۔ وٕنکٮ۪ن تہِ پالان مےٚ۔ مےٚ پالان یِہوٚے، بیٚیہِ نہٕ کٕہٕنۍ۔ اچھا، اچھا۔ گوٚو یِہوٚے چھُو تۄہہِ پالان؟ یِہوٚے چھُم پالان۔ ناظریٖن، سارے کَتھٕ چھِ تۄہہِ برونٛٹھ کَنۍ۔ ؤنِو، ؤنِو، ؤنِو۔ أہٕنٛزِ کَتھِ سُنٛد جواب، بہٕ چھُس دِوان خرچہٕ یہِ۔ ژٕ ہٮ۪کَکھ معلوٗم کٔرِتھ، ییٚتہِ پٮ۪ٹھ وَتھ ژٕ یوکُن وَسان معلوٗم، لایِو اگر دِیِو، ییٚتہِ پٮ۪ٹھ گٔژھِو تُہۍ معلوٗم کران کران، یہِ کیٛاہ اوس زینان، یُس نہٕ ٹوٹل دۄہَس گَرٕ اَژٲنی نہٕ۔ سکوٗٹی دِوان صُبحٲے سیلف، شامَس یِوان تورٕ۔ زینان وینان نہٕ، یہِ چھُ یِہُنٛد، یہِ چھُ وَنان یہِ، تہٕ وَنان ہَوہَس منٛز تہِ۔ زینان وینان نہٕ، أہٕنٛدِس مٲلِس پرٛژھِو، یہِ کیٛاہ زینان۔ دُکانَے اوس أمِس، ییٚمہِ دَہہِ لَٹہِ چھُ پننہِ جایہِ۔ کَتٮ۪ن؟ کَر؟ اوسُس نا ییٚتٮ۪ن منظوٗر، ڈی ڈی سی منظوٗرَس نِش اوسُس دُکان۔ تَمہِ ساتہٕ کَتہِ اوس یہِ مےٚ سۭتۍ؟ ہے، یہِ چھُ تۄہہِ واریاہ برٛیٖٹھِم کہانی۔ تَمہِ ساتہٕ چھُ، یہِ چھُ تَمہِ پَتٕچ کہانی۔ یہِ تُہۍ وَنان چھِو دُکانَس وُکانَس بیوٗٹھ یہِ، بٕے چھُس وَنان اَپُز أہٕنٛدِ بدلہٕ، مطلب، بٕے چھُس وَنان اَپُز، یہِ چھُ وَنان پوٚز۔ وٕچھ کیٛازِ نہ، لُکھ، ژٕ بوٗزِو، لُکھ کرن اُہُنٛدُے طرف، کیٛازِ یہِ چھُ نوتوان۔ لُکھ کرن اُہُنٛدُے طرف، کیٛازِ یہِ چھُ نوتوان، یِم سمجھن نہٕ یِم کیٛاہ، دَپان تہٕ یہِ چھُنہ گٲو مار چھُ بوزان سٲری، دانٛدٕ مار چھُ بوزان کٕہٕنۍ۔ لُکھ کرن اُہُنٛدُے طرف، دَپان یہِ چھُ نوتوان۔ مگر یِم مےٚ پانس 14 ؤرین خوٗن کوٚڑ، اتھ سَزِ نہٕ کٕہٕنۍ نہٕ۔ بہٕ دِوان، اَنان کیٛازِ چھُس نہٕ اَنان؟ گرٕ چھُس نا واتناوان، پکناوان چھَکھ نا۔ پانٛژھ بٲژ کالہٕ پگاہ گٔے 10 بٲژ پکناوان بہٕ۔ سُہ کَتہِ آو؟ ژٕ وَن تہٕ مےٚ، کیٛاہ، کۄس کٲم چھُ یہِ کران؟ نَژان تہٕ پھیران آسان، کٕہٕنۍ کٲمٕے چھُنہٕ یہِ کران۔ وۄنۍ چھُس بہٕ دَپان، چلو وۄنۍ تۄہہِ پٲلِوکھ یِم، ٹھیٖک چھا؟ وُنیُک پالان حظ، وُنیُک تامَتھ۔ تۄہہِ پولوکھ یِم یا پالان چھُوکھ وُنیُک تام۔ وۄنۍ کِس مہ ترٛٲیوُکھ تۄہہِ یِم سارے رَتھ، ژٕ نیر سا ییٚتہِ یار مےٚ۔ أمۍ کٔر تِژھٕ، یہِ چھُنہٕ گرس منٛز اَنُن لایق۔ بہٕ چھُس دَپان، اگر نہٕ اَنُن لایق چھُ، کم از کم، کم از کم بہٕ یوکُن کمرٕ بنٲیِتھ، اوترے زِٹھٮ۪ن منٛز دوٚپ أمِس، کمرٕ دِمے بنٲیِتھ، بِہِو یوکُن مٔلۍ پتہٕ الگ تُہۍ۔ بہٕ چھُس تی وَنان، وۄنۍ ما چھِ یِمن ییٚتٮ۪ن بسنس حظ وار کِہیٖنۍ۔ وۄنۍ تیٚلہِ کیٛاہ کرٕ بہٕ اَمہِ پتہٕ؟ بہٕ چھُس دَپان، اگر ژٕ یِمن نقدٕے دِکھ 2 منٹ کے لیے، وٕچھو حظ، کیٛاہ؟ اچھا، ٹھیٖک، ٹھیٖک چھُ۔ بہٕ دِمہٕ یِمن نقد، یِمن یَتھ بدلہٕ کھژِ، بہٕ دِمہٕ نقد یِمن دۄنوٕنی مٔلۍ پتھر۔ مےٚ دِیِن 14 ؤرِش مٔزوٗرۍ، نِیِن نقد۔ ہے، خرچہٕ چھُ، بوز، بوز، بوز۔ مےٚ کوٚڑ خوٗن، ییٚلہِ یہِ پَنُن ژھانٛڈِ، مےٚ چھُنہ پَنُن ژھانٛڈُن۔ نہ، بہٕ چھُس تی، سُہ چھُس بہٕ وَنان، وٕنکٮ۪ن چھُس بہٕ وَنان، پرٛزنٹس منٛز وٕنکٮ۪س ما ہیٚکہِ تۄہہِ یِم یِتھ کٔنۍ ترٛٲیِتھ؟ بہٕ چھُس وَنان، أمِس کیٛاہ اوس سونٛچُن اوترٕ؟ سُہ اوس أمِس سونٛچُن۔ مٲلِس اِلزام۔ ژٕ وَن تہٕ، یہِ چھُ وَنان، أمۍ سۭتۍ مےٚ غلط اِلزام دِتِکھ مےٚ۔ مگر أہٕنٛدِس مٲلِس کیٛازِ دِتِکھ مےٚ غلط اِلزام؟ مگر وٕنیُک تام ما گوٚو سُہ ثٲبِت، یہِ تُہۍ وَنان چھِو نا؟ بہٕ چھُس وَنان، بہٕ ہٮ۪کہٕ نہٕ کینٛہہ، البتہ یِم اوترٕ زِٹھۍ ٲسۍ، ژٕ ہٮ۪کَکھ تِمَن پرٛژھِتھ۔ سُہ گژھِ پَتہٕ برونٛٹھ کُن اِنشاءاللہ۔ بِلکُل، ژٕ ہٮ۪کَکھ تِمَن پرٛژھِتھ کیٛاہ دٔلیٖل چھِ۔ فی الحال کے لیے اگر تُہۍ، مطلب، یِتھ کٔنۍ تہِ پُلیٖسَس تہِ گٔژھِو یا کورٹَس تہِ گٔژھِو، سُہ تہِ وَنیو تۄہہِ، وٕنکٮ۪ن دِیِو یِمَن تُہۍ کینٛہہ۔ تُہۍ بوٗزِو کَتھ، تُہۍ دِیِو یِمَن کینٛہہ، بہٕ چھُس وَنان، بہٕ ہٮ۪کہٕ، مےٚ چھُنہٕ اَمہِ یورٕ چھا، اگر کُنہِ جایہِ مےٚ آسہِ زٔمیٖن، بہٕ دَپَکھ، یہِ گٔژھِو بِہِو۔ بہٕ چھُس وَنان ییٚمے منٛز، وٕنکٮ۪س ییٚتٮ۪ن۔ بہٕ چھُس یورَے وَنان، أمِس کیٛاہ یی؟ أمِس یی نا کَمرٕ، یِیَس نا کَمرٕ، ٹھیٖک۔ ہُپٲرۍ چھُس کَمرٕ، زٔمیٖن چھُ مےٚ، زٔمیٖن ما چھُ پَنُن؟ نہ چھُ یِہُنٛد، نہ چھُ میون۔ یِہُنٛد تہِ ما چھُ کِہیٖنۍ نہٕ۔ ٹھیٖک۔ کَمرٕ یِیَس، نِیِن وٲلِتھ، عٲش کٔرِتھ گٔژھِن، کَتٮ۪ن گژھِ۔ بیٚیہِ کیٛاہ وَنَس؟ مےٚ چھےٚ وۄنۍ مٔزوٗرۍ تہِ ہٕنٛز ضوٚرَتھ، مےٚ چھےٚ وۄنۍ یِہٕنٛز مٔزوٗرۍ تہِ ضوٚرَتھ۔ أمِس یی کَمرٕ، مٲلۍ پٔترٕ ہُنٛد کَمرٕ چھُ یِمَن الگ۔ مٲلِس تہِ نِیِن سۭتۍ، کَمرٕ نِیِن نٔہۍ نٔہۍ تہٕ گٔژھِو کَتٮ۪ن بِہِن۔ بیٚیہِ کیٛاہ کَرٕ بہٕ؟ زٔمیٖن کُہُنٛد چھُ اَتھ منٛز؟ زٔمیٖن چھُنہ مےٚ ماجہِ، یہِ چھُنہ ییٚتٮ۪ن مٔلۍ ہیوٚتمُت اَسہِ۔ یِم 6.5 لَچھ یِمو تَمہِ ساتہٕ دِتمٕتۍ۔ ژٕ دَپُس ثبوٗت تہِ کَم 6.5 لَچھ چھی۔ 2.5 لَچھ آیہِ أمِس حِصہٕ، 2.5 لَچھ آیہِ أمِس حِصہٕ تَتہِ۔ بہٕ چھُس أمِس کَمرٕ دِوان تَتہِ تِمَن 2.5 لَچھَن بدلَن۔ مےٚ چھَنہٕ وۄنۍ مٔزوٗرۍ تہِ ضوٚرتھٕے یِہٕنٛز۔ بہٕ چھُس أمِس تِمَن 2.5 لَچھَن بدلہٕ کَمرٕ دِوان۔ عٲش کٔرِتھ نِیِن کَمرٕ نٔہۍ نٔہۍ، کیٛازِ زٔمیٖن ما چھُ مےٚ پَنُن، مےٚ ما چھُ پَنُن۔ وۄنۍ یہِ تَتھ کَمرَس قۭمَتھ گژھِ، تِمَے پونٛسہٕ دِ تَتھ۔ بہٕ چھُس وَنان، کَتھ کَمرَس گژھِ قۭمَتھ؟ یُس ژٕ وَنان چھُکھ، یہِ نِیِن سا نٔہۍ نٔہۍ۔ آ، چلو ٹھیٖک چھُ۔ ناوُن چھُنہٕ ضروٗری کینٛہہ۔ ٹھیٖک۔ تُہۍ دِتَس قۭمَتھ تہٕ مۄکلاو۔ بہٕ دِمہٕ أمِس نٮ۪صٕف برابر، مگر مےٚ دِیِن 14 ؤرۍ ہٕنٛز مٔزوٗرۍ دۄنوَے مٲلۍ پٔتٕر۔ ٹھیٖک۔ کیٛاہ ٲسِو تُہۍ وَنان؟ وَن حظ، کیٛاہ ٲسِو تُہۍ وَنان وٕنی؟ ؤنِو وۄنۍ جلدی پَہن حظ۔ دوٚپمَے، دِیِن سا مےٚ یہِ پرٛاپرَس کیٛاہ کھسٮ۪س مےٚ۔ ناظریٖن، سارے کَتھِ چھِ تۄہہِ برونٛٹھ کَنہِ حظ۔ اَمیُک فٲصلہٕ ہیٚکہِ کُنہِ ہیٚکہِ۔ ناظریٖن، سارے کَتھ چھِ تۄہہِ برونٛٹھ کَنہِ حظ۔ اَمیُک فٲصلہٕ ہیٚکہِ، اَسہِ ٲسۍ تۄہہِ تام اَنَدر سایڈ سٹوری واتناوٕنۍ، ییٚمِس نوتوان بٲے سٕنٛز ٲس سٹوری واتناوٕنۍ، سۄ واتنٲو اَسہِ حظ۔ وۄنۍ ہیٚکہِ اَمیُک فٲصلہٕ یا ہیٚکہِ کنسرن پُلیٖس سٹیشن کٔرِتھ، تو یا ہیٚکہِ کورٹ حظ کٔرِتھ۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، دِیِو تیٚلہِ اِجازت۔ السلام علیکم۔